ییٚلہِ ابراہیم علیہ السلام نارس منٛز ترٛووُکھ تہٕ أمِس بنیو نارس، دوٚپُن، "وۄنۍ شوٗبہٕ نہٕ بہٕ یِمن منٛز۔" خلیل الرحمان ووٚتھ تہٕ درٛاو۔ اہلیہ تُجِن سۭتۍ حضرت سارہ، تَس ؤنِو بڑِ بڑِ حضرت علیہ السلام، یہِ ٲسٕس سۭتۍ۔ پکان پکان گٔے، صحیح بخاریس منٛز تہِ چھِ یہِ روایت، بیٚیہِ تہِ چھِ بعض کُتبن منٛز آمٕژ، تِمن ہُنٛد مفہوم چھُ یِتھ پٲٹھۍ۔ دپان، یِم وٲتۍ أکِس شہرس اندر۔ اتیُک یُس بادشاہ اوس، یہِ اوس بڑٕ بدترین۔ مرحبا، یہِ اوس ذلیل۔ أمۍ اوس تھوٚومُت ارادٕ، اگر اپٲرۍ امہِ شہرٕ مٔنٛزۍ کانٛہہ خوٗبصوٗرت خاتوٗن پکہِ ہے، یہِ اوس بُلاوان یُس أمِس سۭتۍ مرد سۭتۍ آسہِ ہے۔ دپان اوسُس، "مےٚ وَن سا، ژٕ کیٛاہ واتکھ أمِس؟" اگر یہِ أمِس ونہِ ہے، "بہٕ حض واتہٕ أمِس بوے۔" کیٛاہ؟ یہِ اوس أمِس تھاوان زِندَے۔ کیٛاہ اوس تھاوان؟ مگر بیٚنہِ سۭتۍ اوس کران نعوذ باللہ غلط۔ وۄنۍ اگر یہِ ونٮ۪س، "بہٕ حض چھُس أمِس خاندار،" یہِ اوس کران خاندارس قتل، تہٕ ہُمِس سۭتۍ اوس کران غلط۔ ییٚلہِ ابراہیم علیہ السلامس اپٲرۍ گُزر گوٚو، خاندارِنۍ ٲسٕس حضرت سارہ۔ نوٹ کٔرِو، روئے زمینس منٛز یۄس دوٚیمِس نمبرس پٮ۪ٹھ خوٗبصوٗرت خاتوٗن ٲس، سۄ ٲس حضرت سارہ۔ گۄڈٕنِکِس پٮ۪ٹھ ٲس حضرت حوا، دوٚیمِس پٮ۪ٹھ ٲس حضرت، مفسرین چھِ لیکھان، دوٚیمِس نمبرس پٮ۪ٹھ خوٗبصوٗرت ٲس حضرت سارہ علیہ السلام۔ أمِس بادشاہس ییٚلہِ پننیو نفرو ووٚن، دوٚپُس، "یِتھ پٲٹھۍ چھُ مسلہٕ،" دوٚپنکھ، "أنۍہوٗکھ بُلٲیِتھ۔" خلیل الرحمانس باسیو گۄڈے یتھ کیٛاہ گژھِ، چوٗنٛکہِ یہِ چھُ أمِس خاندار۔ بادشاہ سٕنٛدِ قانوٗنہٕ مُطابق ییٚلہِ خوتوٗنہِ خاندار آسہِ سۭتۍ، سُہ کیٛاہ اوس تٔمِس کران؟ قتل۔ أمۍ کٔر کٲم، خلیل الرحمانن ووٚن خاندارنہِ، دوٚپنس، "وۄنۍ چھے ژےٚ پَیی مسلہٕ کیٛاہ گژھِ۔" دوٚپنس، "وۄنۍ کیٛاہ؟" دوٚپنس، "بہٕ وَنَے أمِس، یہِ چھِ مےٚ بیٚنہِ۔ یہِ چھِ مےٚ، ژٕ نَے کٔرۍزِ نکار کینٛہہ۔" دوٚپنس، "پرواے چھُنہٕ کینٛہہ۔" اتھ منٛز اوس مقصد خلیل الرحمانس، نتہٕ ہٮ۪کو نہٕ بیٚنہِ ؤنِتھ پننہِ خاندارنہِ۔ مطلب اوس، ژٕ چھکھ مےٚ دیٖنی بیٚنہِ۔ اسلام چھُ ژےٚ تہٕ مےٚ درمیان، بیٚیہِ چھُنہٕ کٲنٛسے۔ تہٕ مُسلمان چھِ پانہٕ ؤنۍ بٲے بارٕنۍ۔ آوا سمجھ؟ کپٲرۍ اوس یہِ جواب؟ دوٚپنس، "پرواے چھُنہٕ۔" بادشاہن أنۍ بُلٲیِتھ سارہ پننِس کمرس منٛز، دروازٕ کٔرِن بنٛد، ابراہیم پیغمبر تھووُن امہِ حُجرٕ نٮ۪بر۔ اتی دوٚپُن سارہ علیہ السلامس کُن، "وۄنۍ چھُ مےٚ پنٕنۍ نعوذ باللہ خواہشات ژےٚ سۭتۍ مکمل کرٕنۍ۔" سارہ دپان، "اے بادشاہ، 2 منٹ تو رک جاؤ۔" سارہ ژایہِ اندر، وضو بنووُن، نمازِ زٕ رکٲژ کٔرِن ادا، دستِ مبارک کٔرِن نٮ۪بر، دوٚپُن، "بارِ لا پروردگارا، ژےٚ چھُے معلوم، از تام چھُنہٕ مےٚ پننِس کردارس سۭتۍ کانٛہہ سودا کوٚرمُت کینٛہہ۔ بارِ لا پروردگارا، ژےٚ چھُے بوین، از تام چھِ مےٚ پنٕنۍ زندگی گُزرٲمٕژ چانہِ حُکمہٕ مُطابق، چٲنِس محبوب پیغمبر ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ حُکمہٕ مُطابق۔ تیرے فرمان پر بھی میں نے عمل کیا، تیرے نبی کے فرمان پر بھی میں نے عمل کیا۔ اے ربا، ینہٕ از یہِ دامان داغدار بنہِ، خلیل الرحمان سٕنٛز اہلیہ چھے دعا کران، اے عظمت والہِ ربا، ییٚمہِ سٕنٛدِ شرِ نِش تھاو میون کردار محفوظ۔" روایاتن اندر آمُت، دپان، وُنہِ ٲسۍ دستِ مبارک پتھر والنَے، وُنہِ ٲسۍ دستِ مبارک پتھر والنَے، بادشاہ سٕنٛدِ نرِ زنٛگ تمام بدن گوٚو پٲنۍ پانے فالجُک شکار۔ بادشاہ کڑِ اتھٕ نٮ۪بر، اس کے ہاتھ چل نہیں رہے ہیں۔ بادشاہ کڑِ نرِ نٮ۪بر، اس کے بازو نہیں چل رہے ہیں۔ اللہ اکبر۔ بادشاہ باسیو بہٕ گوٚوُس پریشان۔ دوٚپنس، "سارہ، وۄنۍ گٔے غلطی، وۄنۍ گٔے۔" اکہِ روایت مطابق، "سارہ، وۄنۍ گٔے غلطی، دوبارٕ وٕچھ نہٕ بہٕ ژےٚ کُن بُرٕ نیت سان کینٛہہ، مگر مہربٲنی کر مےٚ ترٛٲیِو یَلہٕ، مےٚ دِ حض نجات، اب کی بار میں یہ نہیں کرنے والا۔" خلیل الرحمان سٕنٛز اہلیہ چھُ دستِ مبارک تھوٚد تُلان۔ بخاری شریف کی روایت مطابق دوٚپُن، "میانہِ پروردگارا، اگر ییٚمِس کینٛہہ گوٚو، یہِ چھُ چھر چھر کران، خبر یہِ ما مرِ۔" لُکھ ونن، خلیل سٕنٛز خاندارنہِ مور بادشاہ۔ اے ربِ ذوالجلالا، یہِ چیٖز تہِ مہ ترٛاو تہٕ میانٮ۪ن شانن پٮ۪ٹھ کینٛہہ۔ ربا، أمِس کر شفا۔ دستِ پاک ٲسۍ پتھر والنَے تہٕ تٔمِس گوٚو شفا۔ اللہ اکبر، ییٚلہِ تٔمِس شفا گوٚو، أمِس بادشاہس بدلے بیٚیہِ نیت۔ أمۍ تُلۍ پنٕنۍ اتھٕ بیٚیہِ ڈالِن أمِس کُن۔ ہُمۍ کوٚر بیٚیہِ وضو، دُدستہِ مبارک نمازِ پتہٕ کٔڑِن نٮ۪بر۔ دوٚپُن، بارِ الہ پروردگارا، یِہنٛدِ شرٕ نِش تھاوُن خلیل سٕنٛز خاندارِنۍ تہٕ پنٕنۍ بندی محفوظ۔ ژےٚ چھُے معلوم، مےٚ چھِ زندگی گُزرٲمٕژ چانہِ حُکمہٕ مُطابق۔ وۄنۍ آے دستِ ناز پتھر والنَے، ہُمِس گوٚو تمامن نرٮ۪ن تہٕ زنٛگن فالج پٲنۍ پانے عطا۔ یہِ تُلہِ ہے نرِ تہٕ تُلنس سُمتھ چھُنہٕ طاقت، یہِ تُلہِ ہے زنٛگ تہٕ زنٛگ تُلنس سُمتھ چھُنہٕ طاقت۔ أمۍ لوگ تَمہِ آیہِ چھۄر چھۄر کرُن، ییٚمہِ آیہِ گاڈ چھِ چھۄر چھۄر۔ دوٚپنس، اے سارا، مہربٲنی کر، مےٚ ترٛاوکھ نا یَلہٕ، از گٔیم معٲفی، دُبارٕ نہ حض کرے نہٕ بہٕ کینٛہہ۔ حضرت سارہن کٔڑۍ دستِ مبارک، دوٚپُن، میانہِ پروردگارا، دعا چھُسے کران، أمِس کر شفا۔ یُتھُے چھُ وننٕے ٹٲر تہٕ تٔمِس گوٚو تَمی ساتہٕ شفا۔ اللہ اکبر۔ ترٛیٚیمہِ لٹہِ تہِ گٔے اَمی آیہِ نیت۔ ہُمۍ کوٚر ترٛیٚیمہِ لٹہِ گۄڈٕ اکھ دعا تہٕ دوٚیمہِ لٹہِ بیٛاکھ دعا۔ ییٚلہِ أمِس بادشاہس باسیو، ییٚمِس پٮ۪ٹھ چھُنہٕ میون قابوٗ چلان کینٛہہ، دوٚپنس، سارا، وۄنۍ چھُسے وعدٕ کران، وۄنۍ ناے بہٕ ژےٚ کُن بُرٕ نیت سان وٕچھ کینٛہہ، مےٚ ترٛاوکھ نا یَلہٕ۔ مگر جوانو، برونٛہہ پکو، گۄڈٕ دیٖتو مےٚ أکِس سوالس جواب۔ اگر کانٛہہ تہِ موج بیٚنہِ کوٗر أزکِس زمانس منٛز اَمہِ آیہِ دعا کرِ، یہِ چھا باسان مُمکِن؟ أتی کوٚر دعا تہٕ أتی گوٚو قبوٗل۔ پروردگارا، یہِ کیٛاہ دوٚپُن؟ یہِ چھِ میٲنۍ ؤلیا، یہِ چھِ میٲنۍ ؤلیا، اس کے لیے اسی وقت کرامت ظاہر ہو گئی ہے۔ حضرت سارا چھنہٕ نبی کینٛہہ، پیغمبر ما چھِ مستورات آسان، یہِ چھِ ولی۔ ؤنِو بڑِ بڑِ، کیٛاہ چھِ؟ یورٕ اوس دست دعا منٛگنَے، ہورٕ کوٚر قبوٗل ذاتِ پاکہِ حضرت اللہ۔ لوٗکھ دپان، کرامت کتہِ چھِ؟ مےٚ بوٗز ہتا قرآن پر کرامتٕے یوت چھُ۔ بڑِ پہم کٔرِو سبحان اللہ۔ اَتہِ تۄہہِ صحت یِمن دہنن، بڑِ کٔرِو سبحان اللہ۔ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، بادشاہ ووتُس واپس، دوٚپنس، سارا، وۄنۍ گٔے تمامس معٲفی، وۄنۍ گٔے میانہِ طرفہٕ معذرت کرٕنۍ قبوٗل۔ دوٚپنس، پرواے چھُنہٕ کینٛہہ، مےٚ کٔرمے معذرت۔ دوٚپنس، مگر سارا، وۄنۍ اوس مےٚ عرض۔ مرحبا، وۄنۍ اوس مےٚ۔ دوٚپنس، کیٛاہ عرض؟ دوٚپنس، اے سارا، بہٕ کیٛاہ ونے؟ میٲنۍ فوجن اوس أکِس شہرس پٮ۪ٹھ جنگ کوٚرمُت مسلط۔ تتہِ ٲس بادشاہ سٕنٛز کوٗر اکھ۔ تٔمِس کوٗر ییٚلہِ اور اننہٕ آیہِ میٲنِس دربارس منٛز، حسبِ معموٗل ہیوٚت مےٚ نعوذ باللہ تٔمِس کُن تہِ بُرٕ نیت سان اتھٕ پکناوُن، مگر تٔمِس پٮ۪ٹھ تہِ گوس نہٕ بہٕ کامیاب کینٛہہ۔ مےٚ کٔر بار بار کوٗشش، مےٚ گٔے یِہے حالت یۄس مےٚ ژےٚ سۭتۍ گٔے۔ تٔمِس خاتوٗنہِ سۭتۍ چھَنہٕ مےٚ وۄنۍ کانٛہہ کٲمہ نیران۔ سۄ گٔے ژےٚ میانہِ طرفہٕ گفٹ، نیر سۄ نِن پانس سۭتۍ۔ دوٚپنس، ساراہن ناو کیٛاہ؟ دوٚپنس، تٔمِس چھُ ناو حضرت ہاجرہ۔ ہاے ہاے ہاے، بڑِ کٔرِو سٲری سبحان اللہ۔ دوٚپنس، تٔمِس چھُ ناو حضرت ہاجرہ، یہِ نِتن میانہِ دربارٕ ژٕ گفٹ۔ حضرت ساراہن کٔر حضرت ہاجرہ قبوٗل۔ دۄنوَے ییٚلہِ نٮ۪بر درٛایہِ، ابراہیم پیغمبرن ترٛٲو خاندارنہِ کُن نظر۔ دوٚپنس، میانہِ سردار، پرواے مہٕ بر کینٛہہ، میٲنِس دامنس تہٕ کردارس کٔر رٲچھ ذاتِ پاکہِ حضرت اللہ۔ میٲنِس دامنس تہٕ کردارس کٔر رٲچھ ذاتِ ذوالجلال حضرت اللہ۔ سانہِ اُمتہٕ چٮ۪ن کورٮ۪ن تہِ کٔرِن رٲچھ، اُمتہٕ چٮ۪ن بیٚنٮ۪ن تہِ کٔرِن رٲچھ۔ سُہ بڈگامیُک بدبخت تہٕ ذلیل، ییٚمۍ سٲنۍ معصوم کوٗر، کٔشیٖرِ ہٕنٛز معصوم بچی جنسی استحصال کٔرِتھ تٔمۍ سُنٛد قتل کوٚر، ہم اس کی مذمت کرتے ہیں، مذمت کرتے ہیں، مذمت کرتے ہیں۔ تُہۍ سٲری چھِوا کران مذمت؟ سۭتۍ سۭتۍ چھِ جموں کشمیر پولیسٕکۍ بڑٕ شُکر گُزار، یِمو صرف 48 گھنٹن منٛز یہِ مسلہٕ کوٚر حل اور سُہ ظٲلم بدبخت مدثر ناوُک سُہ نوجوان یُس ڈرگ ایڈکٹ چھُ، نشہٕ کرن وول چھُ، سُہ واتنووُکھ کیفر کردارس تام۔ اسہِ چھُ اُمید یِم تہِ لُکھ یہِ ذلیل کٲم کرن وٲلۍ آسن، گورنر صاحب، he is taking the positive step towards this drug addiction menace. We are strongly appreciating his step. أسۍ چھِ تِمن مبارکباد تہٕ شُکریہ کران۔ یہِ نشہٕ اوس راتھ تہِ خراب، یہِ نشہٕ چھُ آز تہِ خراب۔ نشہ کے خلاف جنگ جاری رہے گی۔ بولیے، نشہ کے خلاف جنگ۔ ییٚتہِ چھِوا سٲری حٲضِر کِنہٕ نہ؟ أسۍ کوٚت وٲتۍ؟ دوٚپمَس، ابراہیمن دِژ نظر، دوٚپمَس، میانہِ سردار پرواے مہٕ بر۔ تَلہٕ حض کتھ کٔرِو سٲری بڑِ بڑِ۔ مےٚ ہیوٚتُن مزٕ لگُن، تۄہہِ تھٲینو پروردگار سلامت۔ دوٚپمَس، پرواے مہٕ بر، میٲنِس کردارس کٔر رٲچھ ذاتِ پاکہِ حضرتِ اللہ، میٲنِس دامانس کٔر رٲچھ ذاتِ ذوالجلالِ حضرتِ اللہ۔ مگر میانیو جوانو بزرگو، اکھ رژھا توجہ، ابراہیم چھُ پانہٕ مکانہٕ نٮ۪بر۔ یہِ چھُ مکانہٕ، خاندارِنۍ چھِ مکانہٕ۔ چلو، أمِس چھُ یقیٖن رۄبس پٮ۪ٹھ، مگر دِلس منٛز چھُ اِنسانس اکھ خیال وۄتھان، یہِ میٲنۍ خاندارٕنۍ ٲس تنہا أنٛدرٕ۔ دوٚپنس پروردگارن، میانہِ خلیل، ژٕ مت بٔرزٮ۪م پرواے۔ نہ، مےٚ کُن کٔرِو سبحان اللہ۔ بیٚیہِ حض ہوے صٲب تشریف تھاو حض پتھر۔ ییٚتی چھِوا سٲری حٲضِر؟ کٔرِو بڑِ پہن مگر سبحان اللہ۔ دوٚپنس، میانہِ خلیل، ژٕ مہٕ بر پرواے، ییٚلہِ ژےٚ یہِ ارادٕ باسی، میٲنۍ خاندارِنۍ ٲس تنہٕ تنہا۔ ول وُچھ پروردگار کیٛاہ کرِ وۄنۍ چانہِ خٲطرٕ۔ دپان، خلیل الرحمان، بہٕ چھُس مکانہٕ نٮ۪بر، میٲنۍ خاندارِنۍ سارا چھِ مکانہٕ اندر۔ رۄبِ کائناتن تُلۍ تمام پردٕ ابراہیمس تھوٚد، دیوار ہونے کے باوجود ابراہیم چھُ نٮ۪برے أنٛدرِم مناظر وُچھان۔ مےٚ دوٚپ، کریم رۄبا، ییٚلہِ خلیل الرحمان یہِ منظر وُچھ، یہِ کیٛاہ گوٚو؟ دوٚپُن، یہِ گوٚو معجزٕ۔ یہِ کیٛاہ گوٚو؟ خلیل الرحمان ییٚلہِ یہِ منظر وُچھ، یہِ گوٚو معجزٕ۔ ییٚلہِ حضرت ہاجرہ دعا کرِ، بادشاہ ہیٚکہِ نہٕ تٔمِس کُن اَتھٕ پِلنٲوِتھ کینٛہہ۔ دوٚپمَس، یہِ گٔے کرامت۔ یہِ کیٛاہ گٔے؟ معجزٕ تہِ گوٚو ظٲہِر أتی۔ مےٚ کُن تھٲیِو توجہ، مےٚ کُن تھٲیِو خیال لگس۔ معجزٕ تہِ گوٚو ظٲہِر أتی، کرامت تہِ گٔے ظٲہِر أتی۔ نہ، نہ، آوازِ منٛز گژھٕ بہٕ پتہٕ پتہٕ بوزُن سٲری۔ معجزٕ تہِ گوٚو ظٲہِر أتی، کرامت تہِ گٔے ظٲہِر أتی۔ ؤنِو بڑِ بڑِ، معجزٕ تہِ گوٚو ظٲہِر، کرامت تہِ گٔے ظٲہِر۔ ییٚلہِ نٮ۪بر درٛاے، دوٚپمَس، یہِ کۄس چھےٚ؟ دوٚپمَس، یہِ دِژ مےٚ أمۍ گفٹ۔ ییٚلہِ نہٕ أمِس مےٚ پٮ۪ٹھ چلیووُے کینٛہہ۔ نہ، لولہٕ کٔرِو سٲری سبحان اللہ۔ دوٚپمَس، خلیل الرحمانن پرواے چھُنہٕ، أمۍ تُج ہاجرہ، یہِ وٲتۍ پننہِ جایہِ مقامس۔ مےٚ چھُنہٕ زیادٕ گژھُن کینٛہہ۔ اللہ اکبر، واریاہ ٹایم گوٚو۔ دۄنوٕنی بٲژن چھُنہٕ بچا وچا زٮ۪وان۔ حضرت سارا ؤژھ اَکہِ دۄہ پننِسٕے خاندارس۔ دوٚپنس، میانہِ سردار، میونُے مانکھ، میونُے مانکھ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، سٲنِس گرس منٛز تہِ گوٚژھ بول بوشا۔ نہ حض، یہِ بول بوش کوتاہ ضروٗری، پوٚز ؤنۍزیو۔ رۄبا، یِمن نہٕ اولاد، تِمن سوز اولاد۔ یِمن نہٕ اولاد، تِمن سوز اولاد۔ یِمن آرزوٗ تہٕ تِمن اَن جمع۔ یِمن سوٗزمٕتۍ، تِمن کر حفاظت۔ خدایا، سانٮ۪ن تہِ کر حفاظت۔ مےٚ کُن چھُوا توجہ سارنٕے؟ بڑِ کٔرِو اَکہِ لٹہِ یا رسول اللہ۔ سارا ؤژھٕس، دوٚپنس، میانہِ سردار، میانہِ خاندار، گرس منٛز گوٚژھ بول بوشا۔ وۄنۍ نا چھنہٕ مےٚ اولاد زٮ۪نٕچ کانٛہہ اُمیدا کینٛہہ۔ دوٚپنس، وۄنۍ کیٛاہ چھُ چون راے؟ دوٚپنس، میونُے مانکھ، ژٕ کر نکاح حضرت ہاجرہس سۭتۍ۔ کٔمِس سۭتۍ؟ کٔمِس سۭتۍ؟ میون چھُے ژےٚ اجازت، آپ ہاجرہ سے نکاح کیجیے۔ دوٚپنس، ہے میٲنۍ اہلیہ، ییٚلہِ تُہی چھِو ونان، پھر تو میں تیار ہوں۔ یِمن دۄنوٕنی گوٚو پانہٕ ؤنۍ نکاح۔ حضرت ہاجرہ تہنٛدِ کۄچھِ منٛز آیہِ، حضرت ہاجرہ سٕنٛدِ کۄچھِ منٛز آو سیدنا حضرت اسماعیل۔ پٔرِو سٲری علیہ السلام۔ مگر توجہ تھٲیزیو۔ دپان ابراہیم پیغمبرس ییٚلہِ اولاد زاو، یہِ کوتاہ خۄش آسہِ۔ نہ، تۄہے کھٔژوٕ نِندٕر شاید۔ یہِ کوتاہ خۄش آسہِ؟ شُمار آسیا کانٛہہ؟ خۄش آسہِ واریاہ، مگر میٲنیو بزرگو، میٲنیو جوانو، حضرت ابراہیم علیہ السلام چھُنہٕ أمِس اولادس کھۄنہِ زانٛہہ تُلان۔ نہ مۄنی کران، نہ نالہٕ موٚتُے کران، نہ کتھ تہِ کٔرِو تُہۍ تہِ، نہ مۄنی کران، نہ نالہٕ موٚتُے کران۔ مےٚ ووٚنمس خلیل، ہر مولے چھُ پننِس اولادس نالہٕ موٚتۍ مۄنہِ میٖٹھۍ کران۔ دوٚپُن، ہے، بہٕ تہِ ہا چھُس کران، مگر ژوٗرِ ژوٗرِ۔ نہ، بڑِ کٔرِو سٲری، سٲری سبحان۔ بہٕ تہِ چھُس کران، مگر ژوٗرِ ژوٗرِ۔ خلیل الرحمان، وجہ کیٛاہ؟ تُہۍ کیٛازِ چھِو ژوٗرِ ژوٗرِ کران؟ دوٚپُن، ہاجرہس چھُ پنُن اولاد، حضرت سارہس چھُنہٕ اولاد کینٛہہ۔ ہاجرہس چھُ، ؤنِو بڑِ بڑِ، ہاجرہس چھُ، حضرت سارہس چھُنہٕ پنُن اولاد کینٛہہ۔ اگر بہٕ سارہس تھی یہِ نیٚچوٗ تُلن تہٕ مۄنہِ تہِ میٖٹھۍ کرس، خبر ہُمِس ما لگہِ دِلس، مےٚ تہِ اولاد آسہِ ہے تہٕ تٔمِس تہِ کرِ ہے نالہٕ موت۔ اللہ۔ دوٚپنس، خبر میانہِ خاندارنہِ ما لگہِ دِلس، مےٚ تہِ اولاد آسہِ ہے، تٔمِس تہِ آسہِ ہے نالہٕ موت کران حضرت ابراہیم۔ کۭژاہ تِم ماجہِ بیٚنہِ تہٕ کورِ، یِم گرن منٛز تمنا تہٕ آرزوٗ کران، اسہِ تہِ گوٚژھ اولاد آسُن، اسہِ تہِ گژھِ بچہِ آسٕنۍ۔ اے رب ذوالجلالہ، یِم یِم ماجہِ، یِم یِم بیٚنہِ کورِ چھِ تڑپان بچہِ باپتھ، یِمن بیٚنٮ۪ن پروردگار عالمیٖنہ، اُمید چھِ مۄکلیمٕژ ڈاکٹرن ہٕنٛز، مگر چانہِ دربارٕچ اُمید چھکھ۔ ربا، تِمن سارنٕے کر اولادِ صالحہ عطا۔ زانن تِمے کورِ، یِمن وٲرِو گرن منٛز چھِ پتہٕ تانہٕ لگان۔ کتھ کٔرِو سٲری، ہاں۔ زانن تِمے کورِ، یِمن وٲرِو گرن منٛز چھِ تانہٕ لگان۔ ژےٚ زاوٕے نہٕ اولاد، زن چھُ خدا بچٲیِن امی کیٛاہ تامتھ کوٚرمُت آسان۔ حالانکہ اولاد دیُن، یہِ تہِ چھُ ربس تام، تہٕ اولاد نہ دیُن۔ یِہوٚے چھا کتھ کِنہٕ نہ؟ یہِ چھُنہٕ اسہِ تام، یہِ سورُے چھُ در دستِ ذاتِ پاکہِ۔ اکھ دۄہا بنیو اسماعیل علیہ السلام، أمِس چھُنہٕ مول خلیل تُلان پننِس سارہس تھی کینٛہہ، نالہٕ موٚت کران کینٛہہ۔ اکہِ دۄہ درٛاو کھۄکھشہِ حضرت اسماعیل، دپان اتہِ ٲس برونٛٹھ کنہِ گرد، أمِس لوٚگ اچانک دب ہیوٗ۔ وۄنۍ ییٚلہِ مول وُچھ بچس لوٚگ، نہ کتھ کٔرِو سٲری۔ پتہٕ ہے شُرۍ آیہِ ودُن بچہِ، مٲلِس گژھِ برداشت؟ تَلہٕ حض حٲج صٲب کتھ کٔرِو مےٚ سۭتۍ، گژھِ سا برداشت؟ ابراہیم پیغمبر داریو لون لون، ہے لوٚگیا پنُن مول ؤنِتھ، ووٚنمیا زُو ییٚمہِ آیہِ أسۍ ونان چھُ۔ أمۍ تُل حضرت اتے لٲگِن أمِس مۄنہِ تہِ میٖٹھۍ کرٕنۍ۔ کیٛاہ لٲگِنس؟ یہِ منظر وُچھ حضرت سارہ۔ تی گوٚو ییٚمیُک خوف اوس حضرت ابراہیم۔ ییٚلہِ أمۍ أمِس مۄنہِ وُچھ کران، ہُمِس گٔے دِلس منٛز راے، دوٚپُن، ہے، مےٚ تہِ گوٚژھ بچہٕ آسُن۔ دوٚپمَس، ہے ابراہیم، بہٕ مانَے نہٕ کینٛہہ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ تہٕ أہٕنٛز موج ہاجرہ، تِم کڑُکھ دۄشوَے ییٚمہِ شہرٕ منٛز۔ تِم کڑُکھ۔ پتہٕ کیٛاہ گوٚو تتھ؟ مےٚ چھُنہٕ توکُن گژھُن، مےٚ چھُ موضوع بدل۔ بوٗزِو یوکُن، پننِس موضوعس کُن۔ دپان منٛزٕ منٛزٕ ٲس حضرت سارہ تہٕ ہاجرہ، یِمن اوس منٛزٕ منٛزٕ آواز نوک جوک گژھان۔ نہ حض، کتھ تہِ کٔرِو۔ گرس منٛز چھِ آسان زٕ نۄشہِ، زیٖر زیٖر چھا رس کھنٛڈ۔ مستوٗراتن منٛز چھِ رس کھنٛڈ یِم چیٖز گژھان۔ یِمن چھُ گژھان نوک جوک۔ ابراہیم پیغمبرس آو اکہِ دۄہ، حضرت سارہس آو جلال۔ تٔمِس ژوٚل نیٖرِتھ قسم ہٮ۪تھ ووٚننس، دوٚپنس، ہاجرہ، توٚتتھ تام روزٕ نہٕ، یوٚتتھ تام نہٕ ژےٚ بہٕ کانٛہہ نتہٕ کانٛہہ تان ژٹے۔ أمۍ نیوٗ قسم کھٮ۪تھ۔ جگر میون، أمۍ نیوٗ۔ ییٚلہِ أمۍ قسم نیوٗ کھٮ۪تھ، وۄنۍ کیٛاہ؟ دپان، ییٚلہِ وۄنۍ سارہس ٹھنٛڈ گٔے، نرمے نا، دوٚپُن، ہتہٕ مےٚ کیٛاہ ووٚن یہِ؟ پروردگارن دوٚپنس، سارہ، یہِ ژےٚ ووٚنُتھ تہِ چھُ وۄنۍ کرُن۔ نہ، بڑِ کٔرِو سٲری سبحان اللہ۔ دوٚپُن، بارِ لا خدایا، یہِ ژوٚل تیزرٕ سان نیٖرِتھ، مےٚ وَن کفارٕ کیٛاہ چھُ دیُن، معٲفی کَمہِ آیہِ چھِ منٛگٕنۍ تہٕ بہٕ منٛگہٕ۔ اے ربا، یہِ ژوٚل نیٖرِتھ، دوٚپنس، تہِ چلہِ نہٕ کینٛہہ۔ تہِ جناب عالی، یہِ چھُے وۄنۍ ژےٚ ژٹُن۔ ربا، غلطی گٔے، دوٚپنس، تہِ چلہِ نہٕ کینٛہہ۔ دوٚپُن، میانہِ ربا، بہٕ کیٛاہ ژٹہٕ أمِس تان؟ یہِ کیٛاہ ژٹہٕ؟ بہٕ ژٹا أمۍ سُنٛد تان؟ دوٚپنس، سارہ، تَمہِ بغٲر چلی نہٕ کینٛہہ۔ دوٚپنس، میانہِ ربا، تیٚلہِ وَن تہٕ ژٕے مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، سٕژن اَن یا کانٛہہ انسٹرومنٹ اَن۔ دوٚپنس، کیٛاہ چھُم کرُن؟ دوٚپنس، ہاجرہ سٕنٛدۍ کن زٕ رٹ، یِم ژۄمبُکھ۔ نہ، بیدار چھُنہٕ شاید کینٛہہ۔ أمۍ سٕنٛدۍ زٕ کن رٹ تہٕ یِم ژۄمبُکھ۔ دوٚپُس، مطلب، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اوٚتتھ تام اوس نہٕ دُنیاہَس منٛز کن یِوان ژۄمبنہٕ۔ نہ، نندرا کھٔژوٕ آز، بڑِ پہم کٔرِو سٲری سبحان اللہ۔ اوٚتتھ تام اوس نہٕ دُنیاہَس منٛز، گۄڈٕنِکہِ لٹہِ آیہِ کن اَمے دۄہ ژۄمبنہٕ۔ مےٚ دوٚپ، میانہِ مولا کیٛاہ؟ دوٚپُن، رویہِ زٔمیٖنَس گژھِ نا پتہ لگٕنۍ قیامتس تام، ییٚلہِ نبیَن ہٕنٛدِ گرِ تو تو میں میں تہِ گژھِ۔ وہ فتنہ نہیں، انسانیت کے لیے رحمت ہے۔ مےٚ دوٚپ، کریٖما وۄنۍ؟ دوٚپنس، میٲنۍ سارا، چون قسم تہِ گوٚو پوٗرٕ تہٕ ماجہِ بیٚنہِ کورِ شوٗبن تہِ امہِ ژۄمنہٕ سۭتۍ۔ وَن سا، ییٚمِس کورِ بچس، ییٚمِس ماجہِ بیٚنہِ کن چھُ آسان ژٔمبِتھ، شوٗبان کۄس چھِ زیادٕ؟ ژٔمبِتھ ہا کِنہٕ ژۄمنَے؟ وٕچھ، ما چھِو سٲری وَنان۔ اِوٕن آز تہِ ییٚلہِ کُنہِ دۄہ کٔشیٖرِ منٛز چھُ عادت، اگر کورِ بچس آسہِ کن ژوٚمُت، تَمہِ دۄہ چھُ سیوٚد یِوان کٹہٕ پوٗتا تہِ مارنہٕ۔ یِنہٕ وۄنۍ ہُم مولوی دَپان، یہِ گوٚو بِدعت، ہتو یارو، یہِ نو چھُنہٕ اَسہِ مذہبہٕ موٗجوٗب، أسۍ ہو کھٮ۪وان بتہٕ گرِ۔ تُہۍ چھِو وۄنۍ ییٚتی سٲری۔ یِنہٕ اَسہِ ہُم رٹان، دَپان، ہے، تۄہہِ لوگوُ نوٚو، ہتو یارٕ میانہِ، أسۍ چھِ کٹھ کھٮ۪وان پننہِ خٲطرٕ، ژےٚ کیٛاہ گوٚے؟ کھٮ۪مو تٔہر۔ نہ وٕچھ، کھٔژوٕ نہ نِندٕر۔ کھٮ۪مو کیٛاہ؟ کم چھِ کھٮ۪وان؟ دٔپِو أسۍ۔ کالہٕ کھیوٚتھا ژٔہر، صُبحن آسی ہُمن یٔڈ دود۔ ہتو تٔہرے کھیٚیہِ اَسہِ۔ نہ، کتھ نے چھِو تُہۍ سٲری کرنٕے۔ تٔہر کمو کھیٚیہِ؟ ہُمن کیٛازِ یٔڈ دود؟ حلوٕ کم کھٮ۪وان؟ ہُمن کیٛازِ یٔڈ دود؟ حلوٕ کھٮ۪وان ٲس، زُکام چھُ آسان ہُمن۔ نہ، بیدار چھِوا سٲری حٲضِر؟ ہتا یار میانہِ، وَن حظ، ییٚتہِ ٲسۍ برونٛہہ کالہِ کران، سٲنۍ کِنۍ چھِ وَنان پِرٕ خٲرات۔ ییٚلہِ نہٕ روٗد اوس پٮ۪وان وٮ۪وان کِہیٖنۍ، پَتہٕ ٲسۍ کران، تَتھ وَنان پِرٕ خٲرات، بَتہٕ، یہِ بنڈار، یورٕ گوٚو بنڈار۔ نہ، تُہۍ نے چھِو کَتھٕے کران سٲری۔ کھٮ۪وان چھِنہ؟ کران ٲسیا؟ یِمو یہِ رُکو، یِمو رُکو تٔلِم، ہیرٕ وَسہٕ بَلایہِ۔ ہے، تُہۍ چھِوا حٲضِر؟ یہِ اوس بَلایَن آسان ٹھوٚر۔ کیٛاہ اوس آسان؟ مگر یہِ اوس نہٕ پانے أسۍ وَنان، یہِ اوس فرمومُت حضرت رسول کریٖمو۔ فرمونا، الصدقۃ تدفع البلاء، خٲراتو سۭتۍ چھُ بَلایَن دفع کران ذاتِ پاکِ حضرت اللہ۔ کمن؟ ؤنِو پوٚز، ییٚلہِ برونٛٹھ دانہِ اوسِو اَنان، پتہٕ اوسوٕ توٚمُل آسان، پتہٕ اوسوٕ تۄہہِ گۄڈٕنِکہِ لٹہِ آسان بتہٕ کھیوٚن۔ پانس ٲسوا کھٮ۪وان کِنہٕ کانٛہہ ٲسۍہون گرٕ تہِ اَنان؟ نہ، پوٚز ؤنۍزیو، پوٚز۔ بُزرگٕے یوت وَنان مےٚ، اَنان ٲسیا؟ پیٖرن ٲسیا اَنان؟ وٕچھ نبیَن کیٛاہ فرموو، دوٚپُن، اطعموا طعامکم الاتقیاء، پنُن کھٮ۪ن چٮ۪ن ٲسۍزِہوکھ کھیاوان پرہیزگار لُکھ۔ لُکھ ٲسۍ تتھ زمانس منٛز پیٖرن انان گرٕ، زانان ٲسۍ یِم چھِ سانہِ کھۄتہٕ نیک۔ نوٚو غذا ٲسۍ شروٗعات تہِ کران أمۍ سٕے سۭتۍ۔ صحابہ کبار فرماوان، ییٚلہِ سانٮ۪ن باغن مٮ۪وٕ اوس وسان، تُہۍ کھٔژوٕ نِندٕر شاید۔ ییٚلہِ سانٮ۪ن باغن، صحابہ کبار دپان، اسہِ اوس عادت، تیٖتِس کالس ٲسۍ نہٕ کھٮ۪وان کینٛہہ، ییٖتِس کالس نہٕ پیش ٲسۍ کران در خدمت جناب محمد رسول اللہ۔ دپان صحابی اکھ، مےٚ اوٚن اکہِ دۄہ غذا، مےٚ اوٚن اکہِ دۄہ باغہٕ منٛز پھل، مےٚ دوٚپمس، محبوبہٕ، یہِ حظ چھُ گۄڈٕنیُکُے، کٲشِر پٲٹھۍ، یہِ حظ چھُ نوٚو۔ تُہۍ نے چھِو ونٲنی سٲری، یہِ حظ چھُ۔ دپان پیغمبر صٲبن کوٚر دعا۔ ییٚلہِ پیٖر صٲب انان ٲسۍ، یِمن دعا اوسوا کران، پروردگار یِمن کرن برکت عطا، کران ٲسیا دعا؟ مگر پروردگار اوسُے سکوٗن تہِ دِوان۔ ہے، دِوان اوسا؟ ینہٕ پٮ۪ٹھ یِم بلایہِ آیہِ، ہُم رحمت گٔے غٲب۔ ہاں، چھا کتھ کِنہٕ نہ؟ یہِ أمِس آو جلال، أمِس چھُ پوٗرٕ پٮ۪وان یاد پٔتِم ہسٹری سٲرٕے۔ نعمتہٕ نی، ہاں، مگر امیُک وجہ چھِ یِمے۔ کتھ کٔرِو سٲری، امیُک وجہ چھِ، تھٲیِو وۄنۍ نظر۔ دپان نبی پاک علیہ السلامو کوٚر دعا، یُس یہِ نوٚو پھل اوس، یُس یہِ نوٚو، لۄکٹِس بچس أکِس کوٚرُکھ آلو۔ کٔمِس؟ دوٚپمَس، ٹاٹھ نبی پاکن دوٚپمَس، ہتہٕ سا کھےٚ۔ محبوٗبہٕ میانہِ، أمۍ اَنیو چانہِ لولہٕ، تۄہہِ کیٛازِ کھیوٚوُ نہٕ؟ دوٚپُن، ییٚلہِ لۄکُٹ بچہٕ چھُنہ نوٚو غذا وٕچھان، أمِس چھُ دِل دپان، بہٕ کھٮ۪مہٕ ہا۔ مےٚ وَنہِ نہٕ یہِ کینٛہہ، بہٕ کھٮ۪مہٕ ہا۔ مگر اُہُنٛد دِل کیٛاہ چھُ وَنان، نبی چھُ تَتھ تہِ سمجھان۔ سبحان اللہ۔ اووا تۄہہِ سمجھ؟ یہِ اوس صحابن ہُنٛد طریٖقہٕ۔ تۄہہِ کھٔژوٕ نِندٕر شاید۔ تَلہٕ حظ بَڑِ کٔرِو یا رسول اللہ۔ أسۍ کوٚت وٲتۍ؟ دوٚپنَس، جناب عالی، یہِ کَن ژۄمُن۔ کَن؟ گوٚو، یہِ اوس طریٖقہٕ۔ کیٛاہ اوس؟ کَن ژۄمنُک اوس طریٖقہٕ۔ وَن حظ، موج بیٚنہِ کوٗر چھَنہ أمۍ سۭتۍ شوٗبان؟ ہاں؟ فقہی مسلہٕ چھُ اکھ، دپان، یۄس موج بیٚنہِ بٔنٛگٕر لٲگِتھ، دوٗر لٲگِتھ، وٲج لٲگِتھ نماز پرِ، یہِ چھُ رۄبس نزدیٖک زیادٕ پسند۔ تمہِ نِش کہِ اگر نہٕ تٔمِس یِم چیٖز لٲگِتھ آسن۔ اکہِ دۄہ سزیوس بہٕ اتھ مسلس، مےٚ دوٚپ، اما رۄبس کیازِ یہِ پسند، یہِ کیازِ زیادٕ بہتریٖن؟ دپان، ییٚلہِ نہٕ أمِس یِم تان، یِم چیٖز لٲگِتھ آسن، أمِس ہیٚکہِ مشابہت مردس سۭتۍ گٔژھِتھ، مگر یہِ دوٗر تہِ لاگہِ، وٲج تہِ لاگہِ۔ دپان چھُس، رۄب، ژٕ چھکھ مےٚ برونٛٹھ کنہِ ڈٮ۪کہٕ تراوان تٔتھۍ شکلہِ منٛز، یتھ منٛز ژٕ پٲدٕ چھکھ کٔرمٕژ ذاتِ پاکہِ حضرتِ۔ شوٗبہِ دار دیٖن، بے شوٗبن شوٗبہِ نہٕ یہِ کینٛہہ۔ یہِ چھُ شوٗبہِ دار دیٖن۔ یہِ شوٗبہِ دار دیٖن أمۍ تو پننٮ۪ن زندگین اندر، دٮ۪و اثر کرِ ذاتِ پاکہِ حضرتِ اللہ۔ اللہ اکبر۔ اتہِ زاو حضرت، یہِ حض یہِ دوٚپنس، ییٚتہِ چھِوا سٲری حٲضِر؟ اللہ تعالیٰ ہن کٔر یہِ نعمت تہِ عطا۔ پتہٕ ووت وقت، پتہٕ ووت، ییٚلہِ رۄبن ووٚنُس، وۄنۍ کرُن یہِ اسماعیل قۄربان۔ سُہ چھُنہ تۄہہِ یاد؟ توکُن گژھو نہٕ، ٹایم گُزریو۔ اسماعیل سٕنٛز قۄربٲنی پتہٕ تہِ اللہ تعالیٰ ونان، دپان، وقت گُزریو۔ اکہِ دۄہ چھُ پیغمبر ابراہیم گرِ تشریف تھٲیِتھ۔ کتہِ؟ گرِ چھُ تھٲوِتھ تشریف۔ ابراہیم علیہ السلام چھُ تشریف تھٲوِتھ۔ دپان اچانک، دپان اچانک آیہِ کم تام نفر زٕ اندر۔ کینٛہہ نفری ژایہِ۔ قرآن مجید چھُ کینٛژن مقاماتن منٛز یہِ رِپیٖٹ تہِ کران۔ بہٕ کرٕ اکھ مقام تۄہہِ برونٛٹھ کنہِ پیش۔ دپان یِم ییٚلہِ اندر ژایہِ، یِم ٲسۍ فرشتہٕ رۄبن سوٗزمٕتۍ۔ کٔمۍ؟ دوٚپنس، قومِ لوٗط کٔرِہُن تباہ۔ کُس؟ اکھتُے گٔژھۍزیو اپٲری ابراہیم پیغمبر علیہ السلامس تِہُنٛد، تٔمِس ؤنۍزیو یہِ خوشخبری۔ خوشخبری کیٛاہ ٲس، سۄ بوٗزِو تُہۍ برونٛہہ پہن۔ اکھ کٔرۍزیو قومِ لوٗط تباہ۔ نہ، کتھ کٔرِو سٲری أتھۍ پٮ۪ٹھ پٲٹھۍ۔ قومِ لوٗط کٔرۍزیون، بیٚیہِ ژٔلۍزیو حضرت ابراہیم سُنٛد گرٕ، تٔمِس ؤنۍزیو یہِ مبارک باد۔ ییٚتہِ چھِوا؟ تِمو دوٚپُس، ٹھیٖک چھُ۔ یِم ؤتھۍ تہٕ درٛایہِ۔ ییٚلہِ پکان، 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 پکان وٲتۍ، ہُہ کوٚرُکھ قومِ لوٗط تباہ، یِم وٲتۍ ابراہیم سُنٛد گرٕ۔ پروردگار عالمین فرماوان، خلیل الرحمان ییٚلہِ گرٕ وُچھ مہمان اژان۔ کیٛاہ وُچھُن؟ دپان مہمان نوٲزی اوس اول نمبرس پٮ۪ٹھ کران ابراہیم۔ ابراہیم علیہ السلام اوس مہمان نواز، اوے چھُ أمِس لقب ابو الضیفان، مہمان نوازن ہُنٛد مول۔ مہمانن ہُنٛد مول ابراہیم علیہ السلام۔ ییٚلہِ أمۍ پٔژھۍ زٕ وُچھ اندر اژان، أمۍ دوٚپ، دوٚپُن، پانا مہمان آیہِ، یِمن ووٚنُن نہٕ کینٛہہ خٲرٕے چھا، یِمن ووٚنُن نہٕ کینٛہہ تُہۍ کم، یِمن ووٚنُن نہٕ کینٛہہ تُہۍ کتہِ آیوٕ، یِمن ووٚنُن نہٕ کینٛہہ تۄہہِ کوٚت گژھُن، یِمن ووٚنُن نہٕ کینٛہہ تۄہہِ اوسوا کینٛہہ وَنُن۔ دپان پروردگار، یہِ لاریو دوان دوان نٮ۪بر، گۄڈٕ اوٚنُن نیٚبرٕ کنہِ داند۔ کیٛاہ اوٚنُن؟ یہِ نیوٗن ذبح کٔرِتھ۔ دوٚپُن، پٔژھۍ آیہِ یِم کھٮ۪ن۔ او، یِم ٲسیا اِنسان؟ ہے، تُہۍ نے چھِو کَتھٕے کَران۔ تُہۍ حظ، بس حظ، یہِ حظ، أسۍ حظ کَرو دُعا، تُہۍ حظ سَپدیوٕ۔ تۭر لٔجوا؟ تہٕ حظ بَڑِ کٔرِو یا رسول اللہ۔ مےٚ چھُ پَتہ تُہۍ چھِو میٛٲنِس موضوعس پۄختہٕ سٔزِتھ، مگر مےٚ تہِ ٲسِو زیٖر زیٖر دِوان، یُتھ بہٕ تہِ پَکہٕ رَژھ کھنٛڈ اُکنُے اُکنُے۔ ییٚتی چھِوا کِنہٕ نہ؟ دَپان یُتھُے یِم اَندَر ژاے نا، یِمو اوٚن، کوٚر بَتا وَتا ناٹہٕ تیار، یِم کَرٮ۪کھ کٕمَن پیوٚٹھ کَنہِ پیش؟ فرشتہٕ کھٮ۪نا؟ تہٕ کتھ کٔرِو۔ ابراہیم پیغمبر چھُ یِمن دپان، کھیٚیِو۔ ہُم چھِنہٕ کھٮ۪ونٕے۔ ہے، کھیٚیِو حظ۔ سبحان اللہ۔ ہُم چھِنہٕ۔ خلیل الرحمان دوٚپ، دوٚپُن، ہتا مےٚ ما چھِ تیٚلہِ دُشمنن ہٕنٛز کانٛہہ جماعت آمٕژ؟ یِمن ما چھُ نعوذ باللہ مےٚ ایذا واتناوُن؟ یِم چھِ توے مانان یہِ کھیوٚن۔ دوٚپنس، تۄہہِ ما چھُو بدل کینٛہہ پروگرام؟ ملک ؤتھِس واپس، دوٚپنس، ژٕ مہ بر پرواے کینٛہہ، ہم یہ کھانے والے نہیں ہیں، پینے والے نہیں ہیں، ہم اللہ کے فرشتے ہیں۔ ہم اللہ کے فرشتے ہیں۔ دوٚپُس، اچھا، خٲرٕے چھا؟ وۄنۍ چھُ اللہ تعالیٰ امیُک بیان کران قرآن مجیدس اندر، سورۃ الہودس اندر، بوٗزِو۔ دپان، وامرأته قائمة فضحكت فبشرناها بإسحاق۔ دپان ابراہیم پیغمبر، دپان ملکن، ملکو خٲرٕے چھا؟ دوٚپنس، اے ابراہیم، پرواے مہ بر کینٛہہ، أسۍ چھی ژےٚ آمٕتۍ خوشخبری ہٮ۪تھ، أسۍ چھی ژےٚ آمٕتۍ۔ دوٚپنس، کیٛاہ خوشخبری؟ دوٚپنس، یۄس ژےٚ یہِ خاندارِنۍ گۄڈٕنِچ چھے، حضرت سارہ، یۄس بانج ٲس، ییٚمِس نہٕ اولاد زٮ۪نٕچ کانٛہہ اُمید ٲس، ییٚمِس امہِ ساتہٕ 90 ؤری وٲنٛس ٲس۔ دوٚپنس، رۄب چھُے دپان، أہنٛدے مَرِ سوزے بہٕ ژےٚ بیٛاکھ اولاد۔ ترٛیش چھُس نہٕ بہٕ چٮ۪وانٕے۔ بہٕ بڑیوس نا وۄنۍ مولوی، یہِ اوس لۄکچارا، پتہٕ اوس ہوٚڑ گژھان بنٛد۔ وۄنۍ چھَنہٕ مےٚ ترٛیش آسان چیٚنۍ، وۄنۍ چھُ مےٚ یِہوٚے ترٛیش، اگر تُہۍ سبحان اللہ کٔرِو۔ وٕچھ، ما چاونٲیِو ترٛیش، کٔرِو سا بڑِ۔ اَے دٔسۍ ییٚتہِ وَدان۔ کیٛاہ ووٚننَس؟ دوٚپنَس، أمِس زیٚوِ وۄنۍ اولاد۔ کٔمِس؟ تُہۍ دِیِو نظر، سارا کتہِ پٮ۪ٹھ آیہِ؟ پتہٕ ووٚنُن خاندارس، ژٕ کر نکاح کٔمِس سۭتۍ؟ تۄہہِ نے چھُو جوابٕے دِوان حضرتی۔ کیٛازِ؟ مےٚ دوٚپ، میانہِ رۄبا، چٲنۍ ترکیبا آیم نہٕ سمجھ کینٛہہ۔ میانہِ رۄبا، چون یہِ طریٖقہ آو نہٕ مےٚ سمجھ کینٛہہ، بہٕ چھُس کمزور بنٛد، مےٚ تار فکرِ۔ دوٚپُن، گۄڈٕ دیُتُم نہٕ سارہس اولاد زٮ۪نہٕ کینٛہہ۔ مےٚ دوٚپ، یِہوٚے گژھِ دَپُن ابراہیم پیغمبرس ہاجرہ سۭتۍ کر نکاح، تتہِ زیٚیہِ اسماعیل۔ میانہِ رۄبا، تتھ منٛز کیٛاہ راز؟ دوٚپُن، راز چھُ یُتُے یوت، حضرت ہاجرہ زیٚیہِ اسماعیل، تہٕ تہنٛدے اولادو منٛز گژھِ جلوٕ گر جناب محمد رسول اللہ۔ کائنات کِس نبیَس، نبی آخر الزمان، تِم انن تیٚلہِ تشریف، ییٚلہِ ہاجرہ زیٚیہِ اولاد، ییٚلہِ ہاجرہ زیٚیہِ۔ اگر حضرت سارہس گۄڈے اولاد زاو، سۄ ونہِ تیٚلہِ ہاجرہ سۭتۍ چھنہٕ خاندر کرنٕچ، نکاح کرنٕچ ضروٗرت کینٛہہ۔ اوے تھٲوٕن یہِ یِتھے پٲٹھۍ۔ ییٚلہِ وۄنۍ پروردگارن تٔمِس اسماعیل سوز، وۄنۍ دپان، رۄب، مےٚ دِژمَس بشارت، ژےٚ تہِ زیٚیی اولاد۔ وۄنۍ وٕچھ بہٕ سبحان اللہ کیُتھ گژھِ، مگر اتھ چھُ گۄڈٕ تہِ کرُن تہٕ پتہٕ تہِ کرُن سبحان اللہ۔ کٔرِو بڑِ پہن۔ مگر مےٚ کُن تھٲیزیو توجہ، بہٕ وٕچھ کٔمِس آیہِ میٲنۍ کتھ سمجھ۔ دپان چھُس، پروردگار، وۄنۍ زیٚیی ژےٚ اسحاق۔ وۄنۍ زیٚیی ژےٚ، ومن وراء إسحاق يعقوب۔ دوٚپنس، میانہِ خلیل، حضرت سارہ زیٚیہِ حضرت اسحاق، تہٕ تٔمِس اسحاق زیٚیہِ حضرت یعقوب۔ دوٚپنس، أمِس زیٚیہِ بچہِ، تٔمِس بچس تہِ زیٚیہِ بچہِ۔ نہ، بیدارٕے چھُو نہٕ۔ وُنہِ چھُ سُہ زینَے۔ رۄب چھُ تُہٕنٛدِس اولاد سُنٛد تہِ وَنان۔ کریٖما، یہِ کیٛاہ وجہ؟ دوٚپنَس، اکھ زیٚیی ژےٚ نیٚچُو۔ نہ، بَڑِ ؤنِو، بَڑِ، بَڑِ، بَڑِ۔ ژےٚ زیٚیی؟ ناو آسٮ۪س اسحاق۔ پتہٕ ییٚلہِ سُہ بوٚڑ گژھِ، تٔمِس تہِ زیٚیہِ نیٚچُو۔ تٔمِس آسہِ ناو یعقوب۔ مےٚ دوٚپ، مولا، کیٛاہ معنی؟ دوٚپُن، کائناتس گژھِ پتہ لگُن، ابراہیم تہٕ تُہٕنٛدِ خاندارنہِ چھُ گۄڈَے پتہ۔ مےٚ زیٚیہِ نیٚچُو، تٔمِس آسہِ ناو اسحاق، تٔمِس زیٚیہِ نیٚچُو، تٔمِس آسہِ ناو یعقوب۔ مولا، مطلب کیٛاہ؟ دوٚپنس، مطلب یہ ہے، تۄہہِ زینو لڑکس لڑکہٕ، لڑکہٕ تہِ کرو بٕے عطا، تِمن دۄنوٕنی کرٕ ناو تہِ بٕے عطا۔ بچہِ تہِ دِمہٕ بٕے۔ نہ کھٔژ وۄنۍ نیٚنٛدٕر سارنٕے۔ بچہِ دِمہٕ، تٔمِس بچس زیٚیہِ بیٛاکھ بچہِ، تٔمۍ سُنٛد ناو تہِ دِمہٕ۔ مگر قرآن دپان سورہ لقمانس منٛز، کٲنٛسے چھنہٕ پتہ ماجن ہٕنٛدٮ۪ن یٔڈن منٛز کیٛاہ چھُ۔ تُہۍ نے چھِو نہٕ بیدارٕے سٲری۔ ہم مولوی ؤتھۍ یِمے نا، یِم چھا تٔہر کھٮ۪وان؟ تَلہٕ سٲری ؤنِو جواب، کھٮ۪وان چھا؟ یہِ چھو تۄہہِ بیکلٲزی۔ تھاو نظر۔ یِمن ووٚن، دوٚپُن، بہٕ نا کھٮ۪مہٕ نہٕ أزکہِ پٮ۪ٹھ تٔہر، یہِ ہاو ناجٲیز۔ شام ییٚلہِ گوٚو، اَتہِ گٔے کرٛٮ۪کہٕ۔ اَتہِ اوس لرِ پیٖر صٲب اکھ، دوٚپُن، اما خٲرٕے چھا، یِمن چھُ کیٛاہ تام مسلہٕ۔ اَتہِ بوٗزُکھ، دوٚپُکھ، کورِ حظ چھُ گوٚمُت جِن۔ یِمو پوٚرمُت تٔمِس سورہ یاسین تہٕ تٔمۍ ٹھٔلۍ تِمے۔ دوٚپُکھ، تُہۍ پٔرِو سورہ جِن تہٕ بس تٔمۍ کوٚڑ تِمن دب۔ دوٚپُکھ، ہتو مہربٲنی، وۄنۍ أنۍ تُہُنٛد غفار چچے۔ غفار چچے دوٚپ، غفار چچو وۄنۍ بچاو۔ غفار چچے ییٚلہِ اندر ژاو، پیٖر بیوٗٹھ ادبہٕ سان۔ جِن بیوٗٹھ۔ دوٚپمَس، پیٖرن خٲرٕے چھا؟ دوٚپمَس، ہتا بہٕ چھُس جِن، أمۍ حظ کٔر مےٚ یِتھ پٲٹھۍ، وۄنۍ ترٛاونَے نہٕ بہٕ۔ دوٚپمَس، ہتا ترٛاو نہٕ وۄنۍ یَلہٕ۔ دوٚپمَس، اچھا، ترٛاوُن چٲنِس وَنَس پٮ۪ٹھ، مگر دِنہٕ کیٛاہ؟ دَپان چھُس، کیٛاہ دِمَے؟ دوٚپمَس، تٔہر۔ ہُہ چھُ ترٛاوان اَمَس کُن نظر۔ اَمو کیٛاہ؟ دوٚپمَس، نہ حظ، وۄنۍ أسۍ ٲسۍ نہٕ یہِ ترٛاونٕے، وَلہٕ حظ وۄنۍ ترٛاوو صُبحن، مگر کُس چھُ پٔتۍ کِنۍ؟ نہ، تُہۍ نہ چھِو کَتھٕے کَران سارے۔ یہِ زِ یہِ گوٚژھ نہٕ کٲنٛسہِ پتہ لگُن۔ ہُمۍ دوٚپُس، ہتو یی نتہٕ واپس۔ یی نتہٕ۔ دوٚپمَس، نہ حض، یہِ چھُ جِن دَپان بدل دٔلیٖل، یہِ چھُ دَپان پَش کلیر۔ یہِ ووٚتھ صُبحن ژوٗرِ ژوٗرِ، دوٚپُن، مےٚ نہ گوٚژھ نہٕ کانٛہہ وُچھُن۔ پتہٕ وَنن نۄم سٲری اعتقٲدۍ، دَپان، ژٕے اوسُکھ دَپان راتھ تام یہِ چھُ ناجٲیز، أمۍ ییٚلہِ پٔتۍ کِنۍ کٔڑ تٔہر کُٹھِ کِنۍ، یورٕ پیوٚو ستار کاک وٲتِتھ۔ بسم اللہ الرحمن الرحیم۔ نہ با، میانہِ کنہِ چھُو بِلا تۄہہِ۔ کۄس جماعت چھےٚ یہِ؟ یِہُنٛد چھُنہٕ کِہیٖنۍ سمجھ یِوان۔ راتھ درٛاو اکھ ہتھ دپان کتہِ تام، دپان کٔمۍ تام حض چھُ ووٚنمُت أتھۍ سۭتۍ، ہے، وۄنۍ ہسا نیرِ 70 نفر تہِ ہٮ۪کن اکوے کٹہٕ پوٚت کٔرِتھ۔ ہتہٕ کم سے کم کٔرِو رحم، کٔرِو اَسہِ پٮ۪ٹھ تہِ کینٛہہ پننٮ۪ن یہِ حالت پٮ۪ٹھ۔ مےٚ چھُنہٕ وۄنۍ تُکُن ٹایم کینٛہہ، نتہٕ اوس مےٚ ارادٕ تتھ پٮ۪ٹھ 5-10 منٹ وننس، مگر وقت چھُ کم۔ تیٚلہِ روزِ مےٚ پنُن موضوع أتی۔ تیٚلہِ دپان ونُن چھُ، چلو بہٕ کرٕ کوٗشش لاسٹس پٮ۪ٹھ واتنس توٚتتھ۔ یُکنُے چھِ وۄنۍ سٲری۔ اللہ اکبر۔ کنسپٹ کٔرِو کلیئر۔ بوٗزِو، کنسپٹ کٔرِو کلیئر۔ ییٚلہِ تہِ کانٛہہ عالمِ دیٖن کانٛہہ کتھ ونہِ، یہِ چھُ آسان ذمہٕ دارانہٕ کلام کرُن۔ غٲر ذمہٕ دارانہٕ کلام چھُنہٕ آسان کرُن۔ یہِ چھُنہٕ کُنے جایہِ کہِ اگر اکھ کتھ کرو، پتہٕ وتھِ 70 نفرن نکھٕ۔ تیٚلہِ کیٛاہ اوس پیغمبر صٲبس دپُن، اوٗنٹس ہٮ۪کن تہٕ بیٚیہِ بٔڑِس جانورس ہٮ۪کن ستَے نفر ؤسِتھ؟ بوٚڑ جانور اگر آسہِ، تتھ کٔژ کرن قۄربان؟ ییٚلہِ أکِس ژھاوجہِ 70 کرن، ہُمِس کۭتیاہ گٔژھۍ تیٚلہِ کرٕنۍ؟ تُہۍ چھِوا بیدار سٲری حض؟ یِنہٕ تُہۍ وۄنۍ دٔپِو، یہِ مولوی تہِ چھُ پانے ونان کانٛہہ کتھ، نہ۔ حدیثن منٛز چھُ آمُت، صحابہ کبار تہِ چھِ ونان، أسۍ ہسا ٲسۍ نبی سٕنٛدِس زمانس منٛز کران اکھ اکھ جانور، دُمبا، کاٹھ، ژھاوُل، کانٛہہ تہِ چیٖز، یہِ ہسا ٲسۍ أسۍ کران پوٗرٕ خاندان عیال کہِ طرفہٕ۔ مولوی صٲبس آو نہٕ حدیث سمجھی۔ یہِ ما آسہِ اَسہِ نِش بیوٗٹھمُتُے زانٛہہ؟ تُہۍ ییٚلہِ سورہ فاتحہ چھِو بتہٕ کھٮ۪تھ پران، پتہٕ چھِ دپان، خدایا، ییٚمیُک ثواب واتناو پوٗرٕ اُمتس۔ اگر یہِ زانٛہہ آسہِ ہا فاتحس نِش بیوٗٹھمُت، أمِس یی ہا سمجھ، فاتحہ پوٚر أکۍ، ثواب ووت سارنٕے۔ یِتھے پٲٹھۍ یِمن نہٕ گرِ کانٛہہ قۄربان کرنُک طاقت آسہِ کینٛہہ، ییٚمِس وۄنۍ یہِ وٲجِب آسہِ، ییٚلہِ سُہ قۄربان کرِ نا، ہُمن ییٚلہِ نہٕ کھوٚتُے تہٕ وسٮ۪کھ کیٛاہ، تِمن میلہِ توتہِ ثواب۔ کیٛاہ میلہِ؟ ہوٚتٮ۪تھ اوس صحابن ہُنٛد وننُک معنی کہِ أسۍ ٲسۍ پتہٕ کران عیال کہِ طرفہٕ، یعنی زیُٹھ اوس کران قۄربان، ہُمن تہِ اوس میلان ثواب۔ امیُک مطلب چھُنہٕ کینٛہہ گرس منٛز آسہِ ترٛٮ۪ن بٲژن قۄربان وٲجِب تہٕ ہُہ کرِ اکوے تہٕ ہُمن اوس نکھٕ۔ ییٚلہِ زکوٰۃ گوٚو أکِس، اگر زکوٰۃ آسہِ مٲلِس تہٕ نیٚچوِس فرض، دیُن چھا أکسٕے کِنہٕ دۄنوٕنی؟ ہے، وَن سا بڑِ بڑِ۔ ہاں؟ ؤنِو بڑِ بڑِ۔ صدقہ فطر چھا أکِس کِنہٕ دۄشوٕنی؟ جناب، تِتھے پٲٹھۍ چھُ قۄربان دۄشوٕنی، ترٛشوٕنی، ژۄشوٕنی۔ البتہ وۄنۍ اگر مٲلِس چھُ رۄپیہِ، بچن چھنہٕ، مٲلِس گوٚو قۄربان وٲجِب، أمۍ کوٚر قۄربان کٹھ، أمِس چھُنہ اکوے کرُن، خدایا، مےٚ تہِ واتنٲوزِ ثواب، بیٚیہِ واتنٲوزِ میانٮ۪ن یِمن بچن۔ دپان چھُس، پروردگار، وُڑاو شٲہی میٲنۍ رحمت چھِ، ثواب دِمو یِمن تہِ۔ ثوابس کیٛاہ چھُ؟ اَسہِ ییٚلہِ وُنہِ بتہٕ چھِ کھٮ۪وان، أسۍ دپان، خدایا، اَمیُک ثواب واتناو اُمتس۔ سُہ چھا تورٕ دپان، نہ؟ تسا کتھ کٔرِو سٲری۔ دپان، عٲش کر ژٕ۔ لہذا اللہ تعالیٰ سٕنٛز رحمت تہِ مہٕ کر محدوٗد تہٕ مسلہٕ مہٕ کر غلط بیان۔ ییٚتہِ چھِوا سٲری حٲضِر؟ أسۍ کوٚت وٲتۍ؟ ہے، تُہۍ ہے چھِو، مےٚ باسان، اسلام آباد وٲتۍمٕتۍ۔ ووگبے چھِوا کِنہٕ نہ؟ دوٚپنَس، أمِس زیٚوِ فرزند۔ تُہۍ ہے چھِو نہٕ مےٚ مٔشتٕے گوٚمُت۔ أمِس کیٛاہ زیٚوِ فرزند؟ تٔمِس کیٛاہ چھُ ناو؟ حضرت اسحاق۔ تٔمِس کیٛاہ زیٚوِ فرزند؟ تٔمِس کیٛاہ چھُ ناو؟ نہ، تُہۍ بوٗزِو وۄنۍ قرآنٕچ آیت مزٕدار، رۄب کیٛاہ وَنان؟ دپان، وامرأته قائمة۔ دپان، أہنٛز خاندارِنۍ سارا تہِ ٲس أتی یہِ بوزان۔ ملک ٲسۍ ونان خلیل الرحمانس، سارا ٲس یہِ بوزان، فضحكت۔ دپان، تٔمِس آو اسُن، تٔمِس آو۔ فبشرناها بإسحاق ومن وراء اسحاق یعقوب۔ اَسہِ دِژٕس خوشخبری، ژےٚ زیٚیی اسحاق پتہٕ یعقوب۔ دپان عٲلِم، ہُمِس کیٛازِ آو اَسُن؟ دپان اَسُن آس اَمہِ موٗجوٗب، اکھ وجہ چھُ یہِ، دوٚپُن، ہتا یارا، میٲنۍ عمر چھِ سۄ۔ تَلہٕ حض کتھ کٔرِو سٲری۔ مےٚ تہِ سوزِ ہا پروردگار، ہاں؟ دپان یُتھُے أمۍ اَسُن آو، اَسنس منٛز دوٚپُن، قالت یا ویلتی أألد وأنا عجوز وهذا بعلی شیخا۔ پانس سۭتۍ دوٚپُن، آہ، مےٚ بُڈٕ خاتوٗن کتہِ ہیٚکہِ بچہِ زٮ۪تھ؟ کِتھ پٲٹھۍ زیٚیہِ مےٚ بچہِ؟ وۄنۍ چھَس نہٕ بٕے یوت بُزرگ، میون یہِ خاندار خلیل، یہِ تہِ چھُ واریاہ بُزرگ۔ اَسہِ دۄن کتہِ میلہِ، کِتھ پٲٹھۍ میلہِ بُجرس منٛز یہِ اولاد؟ إن هذا لشيء عجيب۔ یہِ چھُ واریاہ عجیب کہِ پروردگار کرِ یتھ عمرِ منٛز اَسہِ اولاد عطا۔ قالوا، دپان ملک ؤتھۍ، یِمو لوگ أمِس کُن ونُن۔ کٔمِس کُن؟ تُہۍ چھِو نہٕ جواب دِوان۔ کٔمِس کُن؟ اوٚتتھ تام چھِ ملک ونان ابراہیم پیغمبرس، دپان چھِ، ژےٚ زیٚیی اولاد یِتھ پٲٹھۍ۔ مگر یُتھُے ساراہن یہِ أنٛدرٕ بوٗز نا، تٔمۍ ووٚن، دوٚپُن، ہے، کِتھ پٲٹھۍ زیٚیہِ؟ أسۍ ہے بُڈے۔ دپان ملکو لوگ کٔمِس کُن وۄنۍ ونُن؟ نہ، تُہۍ تہِ کٔرِو حضرتِ۔ دوٚپُس، أتعجبين من أمر الله، ژٕ چھکھا حُکمِ خۄدایس حٲران گژھان؟ ژٕ گٔیکھا حٲران کہِ رۄب کِتھ پٲٹھۍ کرِ؟ رحمة الله وبركاته عليكم أهل البيت۔ اے خلیل سٕنٛدیو گرِکیو بٲژو، تۄہہِ پٮ۪ٹھ چھُ رحمتن تہٕ برکتن ہُنٛد نزول کران ذاتِ پاکہِ حضرتِ۔ دِیِو وۄنۍ نظر، پوینٹ نمبر اول، نقطہٕ نمبر اول۔ ابراہیم پیغمبرس ونیو تِمو، ژےٚ زینَے بچہِ، تٔمِس زیٚیہِ بیٛاکھ بچہِ۔ حضرت ساراہن ووٚن أنٛدرٕ، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ یِم ملک ؤتھۍ، یِم گٔے کٔمِس کُن مُخٲطِب؟ سٲری ؤنِو نبی سٕنٛدۍ لولہٕ، کٔمِس کُن؟ حضرتِ۔ دوٚپنس، ژٕ چھکھا خۄدا صٲبنِس حُکمس برونٛٹھ کنہِ حٲران گژھان؟ سُہ چھُ رحمتن برکتن ہُنٛد نزول عطا کرن وول۔ مےٚ دوٚپ، کریمہ وۄنۍ؟ دوٚپُن، یہِ ٲس کرامت حضرت سارا سٕنٛز دوٚیِم۔ تۄہہِ آووٕ نہٕ سمجھ، بوٗزِو کِتھ پٲٹھۍ۔ ملک چھِ کتھ کران صرف پیغمبرن سۭتۍ۔ کمن سۭتۍ؟ مگر اتہِ کٔر ملکن کتھ أکِس خوتوٗنہِ سۭتۍ۔ مولا، تہِ کیٛاہ گوٚو؟ دوٚپُن، پیغمبر چھِ اسہِ سۭتۍ کتھ کران، یِمن چھُ معجزانہٕ مقام۔ ییٚلہِ أسۍ ولی کٲملس سۭتۍ ڈائریکٹ کرو کتھ، یہِ چھِ آسان کرامت۔ أسۍ چھِ موضوع ہورٕ پکناوان کرامت۔ نہ، تۄہہِ چھُو شاید نِندٕر کھسان۔ ظہوٗرِ کرامت کِتھ پٲٹھۍ چھُ قرآنِ مجیٖد منٛز ثٲبت؟ مگر تۄہہِ چھو پتہ، تۄہہِ بوزناو بہٕ اکھ کتھ، پتہٕ چھُ مےٚ أکِس بردِس اندس کُن گژھُن۔ مگر اکہِ لٹہِ کٔرۍتو بڑِ پہمتھ یا رسول اللہ۔ سارا ؤژھٕس واپس، دوٚپمس، ہے، مےٚ مون یہِ۔ مگر تھوڑا ہاو تہٕ ژٕ مےٚ رس کھنٛڈ نا۔ جبریٖلس ووٚنُن، دوٚپُن، مےٚ ہاو تہٕ رس کھنٛڈ۔ مطلب کِتھ پٲٹھۍ؟ ہاں، تُہۍ، ژےٚ صحتِ بدن، ژےٚ آیی کتھ میٲنۍ سمجھ۔ اگر پٔتِم جواب دیُن تہٕ بہٕ ونہٕ برونٛہہ، نتہٕ واتہٕ بہٕ وُنۍ کۄلگوم۔ بڑِ کٔرِو یا رسول اللہ۔ آیہِ تۄہہِ صحت۔ کیٛاہ ووٚن؟ دوٚپُن، مےٚ مون یہِ، چوٗنٛکہِ رۄبہٕ سٕنٛدِس حُکمس برونٛٹھ کنہِ چھُ نکارا، مگر توتہِ گٔژھٕس بہٕ تہِ کینٛہہ أچھو۔ دپان جبریٖل امیٖن علیہ السلامن اوٚن ہوٚکھمٕژ لٔکٕر، لٔکرِ ٹُکُر اوٚنُن ہوٚکھ، پتہٕ روٚٹُن پننٮ۪ن نوٗری اوٚنٛگجن درمیان۔ رۄب زانہِ کیُتھ اوس۔ دوٚپنس، یہِ کیُتھ؟ دوٚپنس، ہوٚکھ۔ دپان أمۍ کوٚر ییٚمہِ آیہِ بلا تشبیہ۔ یُتھُے أمۍ اَتھ یِتھ پٲٹھۍ کوٚر، تَتھ اوس پھیوٗرمُت سبزار۔ دوٚپنس، یِتھ پٲٹھۍ یَتھ ہوٚچھمٕتۍ لٔکرِ پھیوٗر سبزار، تِتھَے پٲٹھۍ چھَکھ ژٕ بُزرگی منٛز، ژےٚ تہِ پھیری سبزار۔ ییٚتہِ چھُوا؟ مگر تُہۍ بوٗزوا وۄنۍ کَتھ اَکھ؟ بوٗزوا؟ أمِس کیٛاہ اوس ناو؟ ابراہیم سٕنٛدِ خاندارنہِ کیٛاہ اوس ناو؟ پٔتِم چھِی نہٕ وَنٲنی۔ حضرتِ؟ نہ۔ بوٗزِو۔ نہ، نہ، نہ۔ سارا، سارا، بوٗزِو وۄنۍ۔ چونکہ بہٕ کرٕ ہا تفاسیر بیان، یہِ کٕمن تفسیرن منٛز چھُ، وقت چھُنہٕ تیوٗتاہ کینٛہہ۔ بوٗزِو وۄنۍ۔ دپان، قال كان اسم سارة يسارة۔ دپان حضرت سارہس اوس ناو یسارہ۔ کیٛاہ اوسُس ناو؟ یسارا۔ یے سین الف رے تہٕ ایتس یسارا۔ فلما قال لها جبريل عليه السلام يا سارة۔ جبریلن کوٚر تٔمِس سۭتۍ کلام، دوٚپنس، اے سارا۔ کیٛاہ ووٚننس؟ تٔمِس کیٛاہ اوس ناو؟ قالت إن اسمي يسارة فكيف تسميني سارة؟ دوٚپنس، جبریل، مےٚ چھُ ناو یسارا۔ مےٚ چھُ ناو، تۄہہِ کیٛازِ ووٚنوٕ مےٚ سارا ناو؟ امہِ پتہٕ چھُ علماء تفسیر لیکھان دۄن ہُنٛد معنی، ترجمے یوت کرٕ بہٕ۔ سارا چھِ ونان تٔمِس، ییٚمِس یہِ بچہٕ دٲنۍ بنٛد آسہِ۔ اے، بیدارٕے چھِو نہٕ سٲری۔ اکھ مفہوم چھُس یہِ تہِ۔ سارا چھِ ونان تٔمِس، ییٚمِس بچہٕ دٲنۍ بنٛد آسہِ، یعنی مویوٗس آسہِ کہِ وۄنۍ ہیٚکہِ نہٕ بچہٕ زٮ۪تھ۔ یسارا چھِ ونان تٔمِس، ییٚمِس بچہٕ دٲنۍ یَلہٕ آسہِ تہٕ اولاد زٮ۪نٕچ آسٮ۪س وۄمید۔ دوٚپمَس، ژٕ چھَکھ، یسارا چھِ وَنان تٔمِس، ییٚمِس بَچہٕ آسہِ، بَچہٕ دٲنۍ آسہِ بنٛد۔ سارا چھِ وَنان تٔمِس، ییٚمِس بَچہٕ دٲنۍ آسہِ یَلہٕ۔ دوٚپمَس، اوٚتَتھ تام ٲسٕکھ ژٕ یسارا۔ کیٛاہ ٲسٕکھ؟ وۄنۍ چھَکھ ژٕ۔ دوٚپمَس، ٹھیٖک چھُ۔ مگر دَپان، سارا ؤژھ۔ تُہۍ چھِو پَتہ أمۍ کیٛاہ ووٚن أمِس؟ یا جبریل نقصت اسمی۔ دوٚپمَس، جبریل، یہِ مون مےٚ۔ وۄنۍ سارا گوٚو مےٚ زِ اولاد زیٚیہِ میٲنِس بچہٕ دانہِ اندر، مےٚ مون، مگر اکھ کتھ ونے نا، نقصت اسمی، ژےٚ کوٚرُتھ میون ناو بِگوڑُتھ ژےٚ۔ ژےٚ کٔرٕتھ میانہِ ناوٕچ شکل تبدیل۔ You changed the name, the structure of my name. You changed the face of my name. My real name was Yasara, but you are telling me that my new name is Sara. How is it possible? ژےٚ کیٛازِ کوٚرُتھ میون ناو تبدیل؟ مےٚ یسارا چھُ ناو، ژےٚ ووٚنُتھ مےٚ سارا۔ دوٚپمَس، ہے، مےٚ کوٚرمُے نہٕ ژےٚ ناو واو تبدیل کینٛہہ۔ دوٚپمَس، تیٚلہِ کیٛاہ؟ دوٚپمَس، ہے، بہٕ وَنَے صاف، مےٚ اوس یسارا ناو، ژےٚ تھوٚمُتھ ناو سارا۔ دوٚپمَس، سارا، بوز وۄنۍ کَتھ۔ جبریٖل چھُ دَپان، بوز کَتھ۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، یسارا چھُنہ یسارا۔ تَلہٕ حظ، اَتھ منٛز کُس کُس لفظ؟ یے، سیٖن، الف، رے تہٕ لۄکُٹ تے۔ بہٕ چھُس کٲشُر وَنان، عربی عربی چھُس نہٕ بہٕ وَنان۔ نَتہٕ رَٹَن یِم مولوی، دَپان، پَتہٕ کیٛاہ دوٚپُتھ یا، سیٖن، رو۔ اَمہٕ کاکَس یی نہٕ سَمجھی۔ بہٕ چھُس وَنان أمِس أہٕنٛدی پٲٹھۍ۔ یے، سیٖن، الف، رے تہٕ تے۔ کٔژ لفظ آیہِ؟ نہ حظ، یِم نہ چھِ نہٕ وَنان۔ تَلہٕ حظ بہٕ پَرٕ بیٚیہِ اَکہِ لَٹہِ۔ یے، سیٖن، الف، رے تہٕ تے۔ کٔژ آیہِ؟ ویری گُڈ، آیہِ نا؟ تۄہہِ چھُو وُنہِ تہِ حساب پھیرٕ اَڑٮ۪ن۔ کوتاہ چھُ؟ پانٛژے چھا؟ آ۔ ساراہَس منٛز کٔژ چھِ؟ سیٖن، الف، رے تہٕ تے۔ اَتہِ کٔژ رُکہِ؟ سُہ اوس یے۔ کُس؟ دوٚپمَس، جبریٖلَن، ژٕ مہٕ بَر پرواے، چون یے کھیوٚو نہٕ۔ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، إن الله قد وعدك بأن يجعل هذا الحرف في اسم ولد من ولدك في آخر الزمان، وذلك أن اسمه عند الله حي فسماه يحيى۔ دوٚپنَس، پرواے مہٕ بَر، رۄبَن ژوٚٹ چانہِ ناوٕ منٛز صرف یے، چانٮ۪ن اولادن، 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 اولادن منٛز یی ٲخر زمانس نزدیٖک اکھ بچہ، سُہ تہِ آسہِ پیغمبر، تہنٛدِس ناوس سۭتۍ تھوو یس یے، تٔمِس آسہِ ناو حی، یے چون تراوو تٔمِس تہٕ تٔمِس پیٚیہِ ناو حضرت یحییٰ۔ پیوٚوا یاد؟ قرآنس منٛز چھُنا حضرت یحییٰ سُنٛد ذِکر؟ چھُنا؟ آ۔ دوٚپمَس، یہِ یحییٰ آسہِ تٔمِس ناو، چون یہِ یا کوٚڑ اَسہِ ییٚتہِ نٮ۪بر، یہِ تھوٚو اَسہِ تُہنٛدِس ناوس۔ حضرت یحییٰ، زکریا، اے ژےٚ صحتِ بدن۔ پیوٚو یا یاد؟ ییٚلہِ نہ زکریاہن تہِ پتہٕ ناد لوگ، دوٚپُس، پروردگارا، مےٚ تہِ چھُنہٕ بچے۔ ہے، بیدارٕے چھُنہٕ، سبحان۔ مےٚ چھُنہٕ تور وٕنکٮ۪ن گژھُن کینٛہہ۔ اذ نادى زكريا ربه کتٮ۪تھ؟ آ، یہِ کتٮ۪تھ مگر؟ محرابس نِش۔ مےٚ ما چھُ، یِم چھِ حٲفظ، یِم چھا مےٚ لرِ ونان، أڑہن ونان یِم تہِ۔ اتے گٔیو ٹھیٖک۔ تٔمۍ لوگ ناد محرابس نِش۔ کتٮ۪تھ؟ محرابس نِش لوگُن ناد۔ دوٚپنس، بار الہ پروردگارا، عظمت والہِ خدایا، مےٚ تہِ سوز تہٕ اولاد۔ دوٚپنس، پروردگارن سوزے، ترٛٮ۪ن دۄہن گژھی ژےٚ آوازٕے۔ پتہٕ زاو حضرت یحییٰ۔ یہِ کتہِ آو؟ ییٚتہِ چھُوا؟ ؤنۍ تو وۄنۍ سٲری اَکہِ لٹہِ مےٚ، وۄنۍ چھا کرامت کِنہٕ نہ؟ نہ ؤنِو۔ شیخ ابن تیمیہ، غیر مقلدن ہُنٛد بوٚڑ عالم۔ جناب عالی صاحب نیل الاوطار علامہ شوکانی، غیر مقلدن ہُنٛد بوٚڑ عالم۔ کٕہٕنۍ تہِ عٲلم چھُنہٕ مکتبہ فکر اہل حدیثُک یُس کرامتس انکار آسہِ کوٚرمُت۔ کٕہٕنۍ۔ ییٚتہِ چھِوا حٲضِر کِنہٕ نہ؟ یِم چھِنہٕ ونان یِتھ پٲٹھۍ کینٛہہ کرامت چھَنہٕ ثٲبت۔ یِم چھِنہ پتہ یہِ چھُ قرآنس منٛز۔ یِم چھِ ونان نہ، حضرت شیخ العالمن ہٲو نہٕ یہِ کرامت کینٛہہ۔ سُہ تہِ گوٚو نہٕ تی۔ ییٚلہِ 99 رنن ژےٚ کوٚرُتھ انکار، وۄنۍ کتھ چھُکھ تیٚلہِ ژٕ کران آنکار؟ ژٕ چھُکھ دپان، یہِ کرامت تہِ چھُس نہٕ مانان، یہِ تہِ چھُس نہٕ مانان، یہِ تہِ چھُس نہٕ مانان، یہِ تہِ چھُس نہٕ مانان۔ دُنیاہس منٛز چھُس نہٕ بہٕ کانٛہہ کرامت مانان، البتہٕ کرامت چھےٚ۔ تُہۍ نے چھِو کتھٕے کران سٲری۔ البتہٕ کرامت، امیُک مطلب، أتہِ آوا تۄہہِ ڈار صٲب سمجھ؟ امیُک مطلب گوٚو، ژکہِ چھُنہٕ أمِس، یہِ دپان، اگر مےٚ کرامت مٲنۍ، مےٚ چھِ کمالات تہِ مانٕنۍ۔ ییٚلہِ مےٚ کمالات مٲنۍ، مےٚ چھِ ولی تہِ مانٕنۍ۔ ییٚلہِ مےٚ ولی مٲنۍ تہٕ مےٚ چھُ ختمِ شریف تہِ پرُن۔ صلى الله عليك يا رسول الله وسلم عليك يا حبیب خدا۔ چھپان آسے الامان، الامان منگان آسے۔ اللہ رسول الله وسلم عليك يا نبی، أسۍ حض آیہِ پھٔرِتھ، تۄہہِ سوا کس ونو پنٕنۍ دٲدی۔ اللہ مےٚ کُن چھوا توجہ سارنٕے کِنہٕ نہ؟ گوٚو کرامات گٔے ثٲبت۔ کتھ کٔرِو سٲری، کرامات گٔے۔ ییٚلہِ کرامات گٔے ثٲبت، کمالات گٔے ثٲبت۔ ییٚلہِ کرامات، کمالات گٔے ثٲبت، ثٲبت گوٚو ولی چھُ عام انسان سٕنٛدِ کھۄتہٕ الگ آسان۔ تُہُنٛد مقام، تُہُنٛد مرتبہٕ، تُہُنٛد تھزر، تُہُنٛد بجر۔ چونکہ ییٚلہِ اُہُنٛد کمال تہِ چھُ الگٕے، مقام تہِ چھُ، اوے ییٚلہِ یہِ دُنیا منٛز چھُ نیران، اُہُنٛد چھُ یِوان عرس مبارک مناونہٕ۔ بڑِ پہم کٔرِو سٲری سبحان اللہ۔ بڑِ پہم کٔرِوا کِنہٕ نہ؟ بیٚیہِ رژھا۔ تھٲے تَوے نظر۔ مگر خیال کٔرۍزیو۔ وۄنۍ وٕچھو أسۍ عرس قرآن منٛز۔ قرآن مجید کیٛاہ چھُ اتھ متعلق تاثر دِوان، مفسرن ہٕنٛز راے کیٛاہ چھِ؟ تھٲیِو نظر۔ قرآن پاکس منٛز چھُ اکھ سوٗرٕ، یتھ منٛز صرف ؤلین ہٕنٛز چھِ ذِکر۔ کمن ہٕنٛز؟ تِمن ٲسۍ ونان اصحاب کہف۔ تِم ٲسۍ تتھ غارس منٛز، تُکُن چھُنہٕ مےٚ گژھُن۔ تِم ٲسۍ أکِس بادشاہ سٕنٛدِ خوفہٕ تتھ منٛز۔ پتہٕ دِژ اللہ تعالیٰ ہن تِمن 309 ؤرین تتہِ نِندٕر، مگر گُزرے نہٕ، موٗدۍ نہٕ۔ پتہٕ گٔے بیدار، لُکن لٔج ادٕ پتہ یِم چھِ حیات ٲسمٕتۍ۔ وۄنۍ بوٗزِو، دپان امہِ پتہٕ ووٚن یِمن بادشاہن، دوٚپنکھ، ییٚتہِ روٗزِوا؟ تِمو دوٚپُس، نہ حض، اسہِ ژان ژٕ واپس پننِسٕے غارس اندر۔ ییٚلہِ یِم اصحابِ کہفٕکۍ اولیاء غارس منٛز، تَلہٕ حض کتھ کٔرِو پتہٕ برونٛٹھ سٲری، ییٚلہِ یِم غارس منٛز ژایہِ، رۄبِ کائناتن کوٚر یِمن پٮ۪ٹھ موت طٲری۔ وۄنۍ اللہ تعالیٰ فرماوان، دپان، إذ يتنازعون بينهم أمرهم۔ ییٚلہِ یِمن لوٗکن پانہٕ ؤنۍ گوٚو اختلاف، یعنی امہِ شہر کٮ۪ن لوٗکن ییٚلہِ پانہٕ ؤنۍ گوٚو اختلاف، فقالوا ابنوا عليهم بنيانا۔ وننہٕ آو یِمن ؤلین ہٕنٛدِ قبرِ، ییٚتٮ۪تھ یِمو انتقال کوٚر، اتٮ۪تھ بنٲیِو پٮ۪ٹھ کنہِ یِمن اکھ بُنیاد۔ کیٛاہ بنٲیِو یِمن پٮ۪ٹھ کنہِ؟ یِمن غارن پٮ۪ٹھ بنٲیِو عمارت۔ یِم ٲسۍ غارس منٛز، یِم گُزرے، پٮ۪ٹھ بنے عمارت۔ کیٛاہ بنے؟ یہِ کُس ونان؟ قرآن مجید۔ ؤنِو وۄنۍ، ؤلی چھُ تلہٕ، ؤلی چھُ قبرِ منٛز، پٮ۪ٹھٕ آیہِ أنٛدۍ أنٛدۍ بناونہٕ عمارت، یتھ تُہۍ ونان چھِو آستان۔ رۄب دپان تِمن آو پٮ۪ٹھٕ بناونہٕ آستان۔ لولہٕ کٔرِو سٲری سبحان اللہ۔ مگر پروردگارا پتہٕ کیٛاہ؟ بوٗزِو وۄنۍ۔ دپان، قال الذين غلبوا على أمرهم۔ ییٚلہِ یِمن لوٗکن پانہٕ ؤنۍ گوٚو اختلاف، تِم لُکھ یِم غٲلب روٗدۍ، تِم لُکھ یِم پاورفُل ٲسۍ، تِم لُکھ یِہُنٛد اتہِ چلیو۔ دپان پروردگار، عمارتٕے یوت نہٕ کینٛہہ، تِمو دوٚپ، لنتخذن عليهم مسجدا۔ تِمو دوٚپ، اتھ آستانس لرِ بناوو أسۍ اکھ مسجد تہِ۔ یہِ چھُ یہِ آستان۔ ہُمٮ۪ن کیٛاہ چھے؟ نہ کتھ کر۔ ہُمٮ۪ن کیٛاہ چھے؟ خانیار گوکھ، اکٮ۪ن چھُے آستان، بیٚکٮ۪ن کیٛاہ چھے؟ مخدوم صٲب گوکھ، اکٮ۪ن چھُ آستان، بیٚین کیٛاہ چھُے؟ وَن خواجہ معین الدین چشتی سُنٛد گوکھ اجمیر، اکٮ۪ن چھُے آستان، بیٚین کیٛاہ چھے؟ تو پتہ چلا، جہاں پر ولی کی قبر ہوتی ہے، وہاں پر ساتھ میں مسجد بھی ہوتی ہے۔ کچھ سمجھ نہیں آیا؟ بڑھ کر سبحان اللہ۔ جہاں پر ولی کی قبر ہوتی ہے، وہاں ساتھ میں مولا کیوں ہوتی ہے؟ دوٚپُن، تاکہ لوکن لگہِ واضح طور فکرِ، ولی کی قبر جہاں ہوتی ہے، وہاں پر مسجد اس لیے ہوتی ہے تاکہ لوگوں کو پتہ چلے، ہمارا معبود ولی نہیں، ہمارا معبود اللہ ہے۔ ییٚتہِ چھِوا سٲری حٲضِر کِنہٕ نہ؟ أسۍ چھِنہٕ ڈٮ۪کہٕ ترٛاوان ؤلِیَن برونٛہہ کَنہِ، أسۍ چھِ ڈٮ۪کہٕ ترٛاوان در دربارِ ذاتِ پاکِ حضرتِ۔ وۄنۍ پیوم ضمنن یاد، تِمو تہِ بنٲو مسجد۔ کیٛاہ بنٲوٕکھ؟ تۄہہِ تہِ چھو بنٲومٕژ، مگر خستہٕ حال۔ بہٕ ییٚلہِ اور ژاس، مےٚ تہِ پیٚیہِ 200-400 ؤری برونٛہہ زندگی یاد، کِژھ آسہِ ہے۔ تہٕ بہٕ کرٕ اُمید، انشاءاللہ، ییٚلہِ بہٕ بیٚیہِ یِمہٕ، اَتھ مٔشیٖد آسیو تۄہہِ کامہِ ہنا تہِ کٔرمٕژ۔ نہ کٔرِوا، انشاءاللہ رحمان؟ یہِ مسجد کٔرِہو نا تعمیٖر، تۄہہِ چھو یہِ أکِس شانہٕ وٲلِس ؤلی سٕنٛدِ نسبت بنٲومٕژ۔ یہِ کٔرۍزیو تعمیٖر۔ پروردگار چھُ یِمن مسجدن تعمیٖر کرن والٮ۪ن وعدٕ کران، جنتس منٛز بناوو بہٕ گرٕ۔ مگر بوٗزِو وۄنۍ، علامہ امام خازن رحمۃ اللہ علیہ تفسیر خازنس منٛز لیکھان۔ بوٗزِو کیٛاہ وَنان۔ دَپان، یِمو لوٗکو کوٚر وعدٕ، أسۍ بناوو اَتھ آستانس لرِ مسجد، تاکہِ أمِس ؤلی سٕنٛز گژھِ برکت حٲصِل۔ کیٛاہ گژھِ؟ آستان چھِ یِوان بناونہٕ، تَتھ لرِ چھِ یِوان مٔشیٖد بناونہٕ۔ عبادت چھِ رۄبس، أہنٛز گژھِ برکت۔ مگر پتہٕ وَنان، دَپان، پرٛٮ۪تھ ؤری شبیر صٲب دپان پرٛٮ۪تھ ؤری، بڑِ پہن ؤنِو، علامہ امام خازن ونان، دپان پرٛٮ۪تھ ؤری ٲسۍ یِم لُکھ جمع گژھان اور اتے ٲسۍ یِہنٛدِس دۄہس بطور یادگار مناوان۔ تٔتھۍ چھِ ونان عرس مبارک۔ تُہۍ چھِوا پرٛٮ۪تھ دۄہ کران یہِ کِنہٕ ؤری پتہٕ چھُو یِوان؟ نہ، سٲری ؤنِو۔ گوٚو، یہِ چھِ أسۍ مناوان بطورِ یادگار، بطورِ۔ اَمہِ سۭتۍ چھُنہٕ نعوذ باللہ أسۍ دَپان یہِ چھُ فرض تہٕ وٲجِب۔ أسۍ چھِ وَنان ییٚمہِ دۄہ کَرہون أسۍ ؤلی یاد، أہنٛز عمل یاد، أہنٛز سیٖرت یاد، أہنٛدۍ کمالات یاد، رحمتُک تہِ گژھِ نزول۔ اَوَے موٗجوٗب ٲسۍ پانہٕ نبی پاک صلی اللہ، تِم ٲسۍ گژھان جنگِ اُحدس منٛز، یِم شہدا گٔے، ؤری پتہٕ ٲسۍ گژھان۔ صحابی دپان، حضور گٔے ؤری پتہٕ تور، تتہِ کوٚرُکھ دعا۔ مگر بوٗزِو، یہِ کتہِ آو؟ یتھ چھِ ونان عُرس۔ کیٛاہ؟ دپان ییٚلہِ کانٛہہ میت چھُنہ مران، ییٚلہِ مومن آسہِ، أمِس چھِ ونان ملک، نم، شۄنٛگ، کنومۃ العروس، یِتھ پٲٹھۍ مہرِنۍ چھِ شۄنٛگان۔ ییٚلہِ نہ یہِ سوالن چھِ جواب دِوان، عروس چھِ ونان مہرِنہِ۔ عُرس گوٚو امیُک دۄہ، کمیُک دۄہ؟ ییٚمہِ دۄہ یار چھُ کران یارس سۭتۍ ملاقات۔ عُرس مطلب گوٚو یار، یارس سۭتۍ ملاقاتُک دۄہ۔ یار گوٚو نہٕ خاندار تہٕ خاندارِنۍ۔ اصل یار گوٚو سُہ، ییٚمِس ایمان کِس حالتس منٛز دُنیا منٛز نیرِ تہٕ ملاقات گژھِ ذاتِ پاکہِ حضرتِ۔ ییٚتہِ چھُوا؟ اچھا، وۄنۍ نہٕ ژےٚ دٔچھِنۍ تہِ، کھووٕرۍ تہِ۔ ہے، یہِ کتہِ آو؟ کتھ کٔرِو سا سٲری۔ یہِ کتہِ آو؟ تہ یارٕ میانہِ، ژٕ وَن تا، یہِ کتھ آیتس منٛز چھُ لیکھِتھ یِم منٲیِو؟ کتھ حدیثس منٛز چھُ لیکھِتھ؟ دوٚپُن حض، أسۍ تۄہہِ مانوٕے۔ مےٚ بوٗز، ژٕ وَن تا اکھ کتھ، پرُس ٲسوا تۄہہِ دارالعلومس کانفرنس؟ دوٚپُن، دستار بندی۔ مےٚ بوٗز، پیورُس؟ دوٚپُن۔ مےٚ بوٗز، تمہِ پورُس؟ دوٚپُن۔ مےٚ بوٗز، کٔژ ؤری گٔیِو مناوان؟ دوٚپُن، از حض گٔے أسۍ 20 ؤری مناوان۔ مےٚ بوٗز، ژےٚ گوٚوُے پرٛٮ۪تھ ؤری جٲیِز۔ تُہۍ نے چھِو کتھٕے کران سٲری۔ أمۍ سُنٛد یہِ جلسے دستار بندی گٔے، ییٚمۍ سُنٛد عُرس گوٚو نہٕ جٲیِز کینٛہہ۔ دراصل چھِ یِم اوے نہ کمالات مانان، نہ کرامات مانان، تاکہ ولی مانان نہٕ کینٛہہ۔ ہتا وۄنۍ کرہاو أسۍ عُرس، دپان اور مہ گٔژھِو کینٛہہ۔ اگر تۄہہِ یہِ مونہون، تُہۍ گٔژھِو تیٚلہِ عُرسس منٛز، تتہِ پر مولوی صٲب واز، تۄہہِ لگیو پتہ ولی کُس گوٚو تہٕ سٲنۍ دُکان گٔے بنٛد۔ تُہۍ چھِوا ییٚتی سٲری حٲضِر کِنہٕ نہ؟ ؤلین ہُنٛد مقام تہٕ مرتبہٕ چھُ بُلند کوٚرمُت ذاتِ پاکہِ حضرتِ اللہ۔ یِہٕنٛز شان چھِ بُلند مرتبہٕ کٔرمٕژ ذاتِ پاکہِ۔ ؤنِو سا، کُس کُس زانہِ شیخ العالمس؟ اوترٕ اوس نا شیٚیِمہِ کُہُنٛد دۄہ؟ نہ، تۄہہِ لوٚگوٕ کلسٕے یوت کرُن۔ شاہِ ہمدان سُنٛد دۄہ اوس نا؟ ہاں؟ اوسا کِنہٕ نہ؟ اللہ، اللہ۔ دپان شاہِ ہمدان ییٚلہِ کٔشیٖرِ آو، مورخین لیکھان، شاہِ ہمدان ییٚلہِ کٔشیٖرِ آو، کۄلگامہِ ٲس خاتوٗن اکھ۔ أمِس خاتوٗنہِ اوس بچہٕ حملس اندر۔ یِمے گٔے کراماتِ اولیاء۔ وۄنۍ گٔے یِم ثٲبت، وۄنۍ کٔشیٖرِ منٛز کِتھ پٲٹھۍ گٔے ثٲبت؟ اوے اوسُس بہٕ موضوع پکناوان قرآن پٮ۪ٹھ۔ بڑِ کٔرِو سٲری سبحان اللہ۔ ییٚلہِ شاہِ ہمدان کٔشیٖرِ اندر آے، ییٚتہِ ٲس خاتوٗن اکھ، تٔمِس اوس خاندارس ناو سالار الدین۔ دپان أمِس اوس بچہٕ ہنا، یُس یہِ بچہٕ اوس، دپان یہِ اوس أمِس چکر انان۔ ہۄ خاتوٗن ٲس ؤسۍ پٮ۪وان، پتہٕ اوسُس نہٕ واریاہس کالس ہوش تہِ یِوان کینٛہہ۔ یہِ ٲس پانس سۭتی سونٛچان، مےٚ چھُنہٕ سمجھی یِوان، مےٚ کیازِ یوٗتاہ خطرناک چکر یِوان۔ ہمسایہِ تہِ ٲسۍ دپان، ییٚمِس کیٛاہ گوٚو؟ بچہٕ تہِ گوٚو پوٚزُے، مگر ییٚمِس چھُ طوفانٕے۔ طبیبن نیوٗکھ تہٕ علاجا گوٚو نہٕ۔ سالار الدین گوٚو بڑٮ۪ن بڑٮ۪ن پیٖرن، تِمو دیُت پھۄکھ وۄکھ تہٕ مگر فرقا گٔے نہٕ۔ سالار الدین چھُ پریشان، بہٕ کیٛاہ کرٕ؟ معلوم کوٚرُن بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ کٔمۍ تام دوٚپُس، پرواے مہٕ بر۔ مےٚ کُن تھٲیِو خیال، پرواے مہٕ بر۔ دپان ہمدان پٮ۪ٹھ چھُ تشریف اوٚنمُت امیر کبیر میر سید علی ہمدانی۔ اللہ اکبر۔ دپان ییٚلہِ أمۍ بوٗز شاہِ ہمدان آو، أمۍ اوس کٹھ تھوٚومُت نیاز۔ کیٛاہ اوسُن تھوٚومُت؟ دوٚپُن، یہِ گوٚو میانہِ طرفہٕ گفٹ میٲنِس پیٖرس شاہِ ہمدانس۔ مگر جناب، أمِس ما چھِ أمۍ سٕنٛز لینگویج؟ یہِ چھُ کران کٲشُر۔ یہِ کیٛاہ چھُ کران؟ ہورٕ چھُ فارسی۔ أمۍ نیوٗ گایڈ سۭتۍ یُس کتھ اوس کران۔ شاہِ ہمدانس نِش ییٚلہِ ووت، دوٚپنس، شاہِ ہمدانن خٲرٕے چھا؟ دوٚپنس، پیٖرٕ میانہِ، کٹھ میون گوٚو نیاز۔ تُہۍ چھِوا نیازا کران؟ امیُک مطلب گوٚو، یہِ چھُس بہٕ تنَے۔ نہ، بڑِ کٔرِو سٲری سبحان۔ اوراد چھِوا پران؟ گوٚو، شاہِ ہمدان سٕنٛدِ دربار چھُو تۄہہِ کٹھ تہِ میٖلمٕتۍ، عُرس تہِ میوٗلمُت تہٕ نیاز تہِ میوٗلمُت۔ دوٚپنس، میانہِ پیٖرٕ، یہِ حض گوٚو نیاز، خیریت؟ دوٚپُن، پیٖرا، مےٚ حض چھُ خاندارنہِ اچانک یِوان چکر، سۄ چھِ دردِ زِہس اندر۔ دوٚپنس، وجہ کیٛاہ؟ دوٚپنس، ما حض، مےٚ چھُنہٕ سمجھی یِوان، اچانک چھُ تٔمِس چکر یِوان، مگر اگر سۄ قبلس کُن کرِ روے، تٔمِس چھُ ہنا یِوان قرار۔ قبلس کُن کرِ روے، تٔمِس چھُ یِوان قرار۔ شاہِ ہمدانن تُلۍ مُریٖدیٖن تہٕ تور وٲتۍ۔ دپان، شاہِ ہمدان چھِ أمِس خاتوٗنہِ ونان، ژےٚ کیٛاہ ناو؟ دوٚپنس، صدر۔ کیٛاہ چھُم ناو؟ دوٚپنس، صدرٕ منٛزے چھِ لال بَوان، صدرٕ منٛزے چھُ سمندر منٛزے چھُ لال کھسان۔ دوٚپنس، مطلب کیٛاہ؟ دوٚپنس، ٹھٔہر۔ دپان، أمۍ کوٚر أہٕنٛدِس بجنہِ وجوٗدِ پاکس کُن نظر۔ شاہِ ہمدان کوٚر السلام علیکم، اورٕ گوٚو وعلیکم السلام۔ دوٚپنس، بی بی خاتوٗن، ییٚلہِ بانگ ٲسۍ گژھان، روے ٲسۍ کران قبلس کُن، ژےٚ چھے نہٕ پتہ، ژےٚ منٛز چھُ جلوٕ گر وقتُک ولی، أمِس ہا چھُ ناو شیخ العالم شیخ نور الدین نورانی۔ أمِس تھٲیزِ ناو نور الدین۔ کیٛاہ تھٲیزٮ۪س ناو؟ ہورٕ وتہِ مولوی، دپہِ یہِ آسی نہٕ۔ ژٕ ونٮ۪س کیٛازِ؟ دپہِ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ دپس یارا کرامت گوٚو قرآن سۭتۍ ثٲبت۔ نہ، تُہۍ نے چھِو سبحان اللہ کران۔ کرامت کٔر نا مےٚ گۄڈے ثٲبت۔ وۄنۍ چھُنہٕ اَسہِ پریشان گژھنٕچ ضروٗرت۔ اللہ، اللہ۔ السلام علیکم، اورٕ گوٚو وعلیکم السلام۔ دوٚپنس، أمِس آسہِ ناو نور الدین۔ ناو تھٲیزٮ۪س نور الدین۔ یہِ آسی بوٚڑ بارٕ ولی۔ توجہ تھٲیزیو وۄنۍ مےٚ کُن۔ دٔپِو نا، دوٚپُن، سمندر منٛز چھُ نیران سٔدٕر، لال۔ کیٛاہ؟ توے چھِ تنہٕ پٮ۪ٹھ کٔشیٖرِ منٛز اکھ کہاوت، سٔدرٕ منٛزے چھُ لال بوان۔ کمہِ منٛز؟ یہِ چھُنہٕ ہُہ سٔدٕر کینٛہہ، یہِ ٲس سٔدٕر موج شیخ العالم۔ بیدار چھِوا سٲری حٲضِر؟ تنَے پٮ۪ٹھ گٔے یہِ کہاوت پتہٕ کٔشیٖرِ منٛز جٲری تہٕ سٲری۔ ہاں؟ مگر تھٲیِو نظر۔ شاہِ ہمدان ییٚلہِ گۄڈٕنِکہِ لٹہِ آو، 4 رٮ۪تن اوس، دوٚیمہِ لٹہِ آو، 2.5 ؤرین اوس، ترٛیٚیمہِ لٹہِ اوٚنُکھ تشریٖف 6 رٮ۪تن۔ کٔژن؟ شیخ العالم زاو تہِ، شیخ العالم گوٚو ہنا بوٚڑ تہِ، پتہٕ کوٚرُن شاہِ ہمدانس سۭتۍ لۄکُٹ مۄکُٹ مُلاقات تہِ۔ چھُنہ؟ مےٚ ووٚن میانہِ پیٖرٕ شیخ العالم، یہِ جماعت لگے زٔمٕتۍ۔ ژٕ وَن تہٕ شاہِ ہمدانس مُتعلق کیٛاہ چون عرض؟ مےٚ دوٚپُس، پتہٕ گوٚکھ ژٕ، ژٕ چھُکھ کلہٕ عظمت وول۔ تِمن مُتعلق کیٛاہ چھُ تُہُنٛد فرمان؟ دوٚپُن، وۄنۍ چھُ یا بوزُن بہٕ کیٛاہ چھُس تٔمِس وَنان، مےٚ بوٗز کیٛاہ۔ تُہۍ تہِ بوٗزوا؟ نہ، کتھ کٔرِو رژھ کھنٛڈ سٲری۔ دوٚپُن، حضرت صدیقس تس دُردانس، یُس اولے صاحبن روٚٹ پانس سۭتی۔ حضرت عمرس تس پہلوانس، ییٚمۍ دب کوٚر شیر۔ حضرت عثمان ابن عفانس، ییٚمہِ کتھ کرِ قرآنس سۭتۍ۔ حضرت علیس شیر یزدانس، ییٚمہِ ژوٚٹ کھیٚیہِ مہمانس سۭتی۔ نُندٕ ریٚش عرض کوٚر، نُندٕ ریٚش عرض کوٚر شاہِ ہمدانس، پیر جنتس نیٖزیم۔ ہُم چھِ دپان خدایس بغٲر منٛگُن گوٚو شرک۔ ہتو شیخ العالم دوٚپُن، سُہ اوس ولی، تُہُنٛد چھُنہٕ سمجھی یِوان۔ ییٚلہِ أسۍ منٛگو، أسۍ گٔے مُشرِک، ییٚلہِ سُہ منٛگہِ، سُہ گوٚو ولی۔ نہ، بڑِ کٔرِو سبحان اللہ۔ دوٚپنس، نُندٕ ریٚش عرض کوٚر شاہِ، پیر جنتس نیٖزیم۔ لاسٹٕچ کتھ ونہٕ بہٕ تہٕ بہٕ کرٕ دعا، امہِ پتہٕ ترٛاوٕ بہٕ تُہۍ یَلہٕ۔ لاسٹٕچ کتھ۔ ییٚلہِ شاہِ ہمدان کٔشیٖرِ منٛز واپس درٛاو نا، یِم گٔے حج بیت اللہ کرنہِ۔ کیٛاہ گٔے؟ ییٚلہِ یِم حج کرنہِ گٔے، یِمن باسیو پتہٕ مےٚ چھُ وۄنۍ نیرُن۔ یِمو تُل قلم تہٕ یِمو لیوٚکھ اکھ خط۔ کیٛاہ لیوٚکھُکھ؟ خطس منٛز لیوٚکھُکھ، بہٕ چھُس ییٚمہِ پتہٕ خطِ ارشاد پنُن مقام دِوان پننِس فرزندس حضرت میر محمد ہمدانی رحمت اللہ تعالیٰ۔ ٹھیٖک چھا؟ تہٕ تِم ٲسۍ مگر تِمن دۄہن لۄکٕٹۍ واریاہ، 12، 13، 14 أتھۍ آس پاس عمرِ منٛز۔ دپان یہِ خط ییٚلہِ کٔشیٖرِ ووت، نہ، بڑِ بڑِ ؤنِو کوٚت ووت؟ یہِ کوٚت ووت؟ ییٚلہِ کٔشیٖرِ نہٕ، ییٚلہِ یہِ خط ووت نا، یُس أمِس پیٖرس مُریٖد اوس، شاہِ ہمدان سُنٛد مُریٖد اکھ خاص، تٔمۍ ییٚلہِ یہِ خط پوٚر، اتھ منٛز چھُ لیکھِتھ، یہِ خطِ ارشاد چھُ میٲنِس فرزندس۔ دوٚپُن، ہتا مےٚ تہِ گٔے عمر کران پیٖرس خدمت۔ ہُہ چھُ لۄکُٹ بچہٕ، أمۍ تُل خطِ ارشاد تھووُن چندس۔ دوٚپُن، ہُہ اوس ہوٚتہِ بیوٗٹھمُت تختس۔ دوٚپنس، تخت وقتہٕ سۭتۍ گژھی نہٕ۔ بہٕ چھُسے چٲنِس مٲلِس بوٚڑ پیٖر مُریٖد۔ ژٕ کر میٲنۍ گداگری میٲنِس دربارس منٛز۔ ہُمۍ دوٚپُس، بسم اللہ۔ سُہ ووٚتھ، آو تہٕ بیوٗٹھ أمِس نِش۔ واریاہن ؤرین ییٚلہِ بیوٗٹھ، مُریٖدس باسیو، یہِ تہِ بنیو وۄنۍ اہل اللہ۔ یہِ خط تُلُن، دوٚپنس، مٲلۍ چھُنَے خطِ ارشاد دیُتمُت۔ نہ، ییٚمہِ اندٕکۍ چھِنہٕ سبحان اللہ کرٕنۍ۔ سٲری کٔرِو، سٲری کٔرِو سبحان۔ دپان ییٚلہِ میٖر محمد ہمدانِن خطِ ارشاد پوٚر، تۄہہِ چھو پَے اتھ کیٛاہ اوس لیکھِتھ؟ اتھ اوس لیکھِتھ سیر و سیاحت کٔرۍزِ، یعنی دیٖن پھٔہلٲوزِ الگ الگ مُلکن، یِتھ پٲٹھۍ سُہ پانہٕ اوس پھٔہلاوان۔ بیٚیہِ اوسُس بۄنہٕ کنہِ لیکھِتھ، ییٚلہِ کٔشیٖرِ واتکھ۔ نہ، مےٚ نَے لوٚگ مَزَے، بَڑِ ؤنِو سٲری۔ ییٚلہِ تَتہِ سَمکھی ژےٚ نفر اَکھ، تٔمِس آسہِ ناو نوٗر الدیٖن، شیخ العالم شیخ نوٗر الدیٖن نوٗر۔ یُتھُے سُہ سَمکھی، یا بٔنۍ زِ تٔمِس پیٖر، نَتہٕ بَنٲوۍ زِ سُہ پانَس پیٖر۔ یا نَتہٕ دَپان ییٚلہِ میٖر محمد ہمدٲنی ووت نا نزدیٖک کٔشیٖرِ، شیخ العالمن بوٗز پیٖرٕ سُنٛد فرزند آو۔ أمۍ ووٚن تمامن ریشن، ریش کم گٔے؟ بابا پیام الدین ریشی چھِنا یِم واریاہ، سخی زین الدین ریشی، دوٚپنکھ جلدی نیٖرِو، ببس کرو استقبال۔ ییٚلہِ یِم دوان دوان گٔے، حضرت میٖر محمد ہمدانی یس سۭتۍ کوٚرُکھ ملاقات۔ میٖر محمد ہمدانی یس سۭتۍ استقبال کوٚر تہٕ اوٚنُکھ پانس سۭتۍ۔ دپان، میٖر محمد ہمدانی، بہٕ چھُس شیخ العالم سٕنٛز زندگی گۄڈٕ دِوان نظر۔ دپان، اُہُنٛد وۄتھُن تہِ تقویٰ، اُہُنٛد بِہُن تہِ تقویٰ، اُہُنٛد کھیوٚن تہِ تقویٰ، اُہُنٛد چیوٚن تہِ تقویٰ۔ مےٚ وُچھ متقی شیخ العالم، مےٚ وُچھ پرہیزگٲری تہٕ خوفِ خدا۔ دپان، میٖر محمد ہمدٲنی، أہنٛدِ عملہِ تہٕ أہنٛدِ کردارن کوٚرنس بہٕ تیوٗت مطمئن۔ مےٚ دوٚپ پانا، مےٚ شوٗبہِ نہٕ أمِس پیٖر بنُن کینٛہہ، یِہوٚے شوٗبہِ میون پیٖر۔ یِہوٚے شوٗبہِ میون۔ دپان، یہِ ووت أمِس، دوٚپمَس، حضرت، مےٚ اوس عرض۔ کٔمِس ووٚنُن؟ شیخ العالمس ووٚنُن، مےٚ حض اوس۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ژٕ بن تہٕ مےٚ پیٖر۔ شیخ العالمن دوٚپُس، حضرت، امہِ بغٲر۔ دوٚپنس، نہ حض، نہ، نہ، ژٕ بن مےٚ۔ دوٚپُن، ہے، ووٚنُے نا امہِ بغٲر۔ نہ حض، دوٚپُس، ژٕ چھُکھ مےٚ بب۔ دوٚپُس، نہ حض، ژٕ بن مےٚ پیٖر۔ شیخ العالمس ییٚلہِ باسیو، یہِ مانہِ نہٕ یِتھ پٲٹھۍ، دوٚپنس، پرواے چھُنہٕ، بوز کتھ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، چندس أنٛدرۍ کِنۍ چھُے ژےٚ خط۔ نہ، بڑِ کٔرِو سٲری سبحان اللہ۔ وۄنۍ ما اوس ووٚنمُت یہِ؟ دوٚپمَس، چندس أنٛدرۍ کِنۍ چھُے ژےٚ سُہ خط مُژراو۔ سُہ چھُ چٲنۍ مٲلۍ لیوٚکھمُت۔ تَتھ چھُ لیکھِتھ، یۄس تَتھ گۄڈٕنِچ سطر آسہِ، تی مانو۔ اگر تَتہِ میون ناو آسہِ، تیٚلہِ گوٚو تی۔ اگر چون ناو آسہِ، تیٚلہِ گوٚو تی۔ تَتہِ اوس لیکھِتھ، یا بٔنۍ زٮ۪س پیٖر۔ دوٚپمَس، اَمیُک مطلب گوٚو، ژٕ بَنَکھ مےٚ پیٖر۔ امہِ پتہٕ لیکھِتھ نتہٕ بنٲوۍ زٮ۪ن۔ دوٚپُس، گۄڈٕنِچ سطرِ پٮ۪ٹھ کرو عمل۔ ییٚتی چھُوا کِنہٕ نہ؟ ییٚتہِ چھُوا؟ آ۔ امہِ پتہٕ کٔرٕکھ کٲم، لاسٹٕچ کتھ چھِ تہٕ بہٕ کرٕ دعا۔ ہُمۍ دوٚپُس، نہ حض، وۄنۍ ییٚلہِ ژٕ ونان چھُکھ، وۄنۍ ییٚلہِ ژٕ، پرواے چھُنہٕ کینٛہہ۔ تہٕ دوٚپمَس، یہِ گوٚو خطِ ارشاد۔ أزکہِ بعد چھُ ژےٚ، مےٚ پتہٕ چھے ژےٚ سلسلے کبرویچ خلافت۔ لہذا کر گزٲرِش تۄہہِ سارنٕے، مایہِ سان روٗزِو، محبت سان روٗزِو، امنُک، لولُک، پیارُک پیغام پکنٲیِو عام، یہِ کٔرِو عام۔ تہٕ بیٚیہِ روٗزِو پننِس عقیدہ اہل السنہ والجماعتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔